صلاة تنجينا بها من جميع الأهوال والآفات، وتقضي لنا بها جميع الحاجات، وتطهرنا بها من جميع السيئات، وترفعنا بها أعلى الدرجات، وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد الممات. اللهم يا قاضي الحاجات، اقض حاجاتنا. اللهم يا دافع البليات، ادفع بلياتنا. اللهم يا شافي الأمراض، اشف أمراضنا. اللهم يا حلال المشكلات، حل كل مشكلاتنا. اللهم يا مسبب الأسباب، اللهم يا مفتح الأبواب، اللهم يا منجي من الآفات والزلات والبليات، اللهم يا مجيب الدعوات، أجب دعوتنا، إنك على كل شيء قدير، وبرحمتك يا فضل يا رحم يا راحمين. الحمد لله، الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وهادينا وحامينا ومرشدنا وطبيب قلوبنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وصحبه وسلم. أما بعد، فقد قال الله تبارك وتعالى في الكلام المجيد والفرقان الحميد. أستعيذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا أنزلناه في ليلة القدر، وما أدراك ما ليلة القدر، ليلة القدر خير من ألف شهر، تنزل الملائكة والروح فيها بإذن ربهم من كل أمر، سلام هي حتى مطلع الفجر. وقال الله تبارك وتعالى في مقام آخر: قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله. وقال رسول الله صلى الله عليه وسلم: من قام ليلة القدر إيمانا واحتسابا غفر له ما تقدم من ذنبه. آمنت بالله، صدق الله مولانا العظيم، وصدق رسوله النبي الأمين الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. وقال الله تبارك وتعالى في شأن حبيبه الكريم مخبرا وآمرا صلى الله عليه وسلم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. پٔرِو سٲری بآوازِ بلند، اللهم اللهم صل على سيدنا محمد وعلى آل سيدنا. اللهم صل على سيدنا محمد وعلى آل سيدنا. صلاة وسلاما عليك يا رسول الله. صلاة وسلاما عليك يا حبيب الله. صلاة وسلاما عليك يا خليل الله. وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. سر بہ پادن کرے قربان لو جان وندیو جانِ جانان لو لو۔ سر بہ پادن کرے قربان لو لو جان وندیو لو۔ دوٗرِ وُچھِ مغفور سامان لو جان وندیو جانِ جان۔ سٲری ؤنِو، دوٗرِ وُچھِ مغفور لو لو جان وندیو جانِ۔ سر بہ پادن کرے قربان لو جان وندیو جانِ۔ قدِ نازنین عرشِ کھۄتہٕ بالا، تتھ نوٗرسٕے رٲضۍ چھِ حق تعالیٰ۔ قدِ نازنین عرشِ کھۄتہٕ بالا، تتھ نوٗرسٕے رٲضۍ چھِ تعالیٰ۔ چھُکھ ژٕ نبیَن کھۄتہٕ تھدِ شان لو جان وندیو جانِ جان۔ چھُکھ ژٕ نبیَن کھۄتہٕ تھدِ شان جان وندیو جانِ جانان لو۔ دوٗرِ وُچھِ مغفور سامان لو جان وندیو۔ نو جانِ جان بندیو، جانِ جانان لو، جان بندیو، جانِ۔ ژٕے ابتدا، ژٕے بے شک انتہا، ژٕے سارنٕے پٮ۪ٹھ چھُکھ شہنشاہ۔ ژٕے ابتدا، سٲری ؤنِو، ژٕے ابتدا، ژٕے ابتدا، ژٕے بے شک انتہا، ژٕے سارنٕے پٮ۪ٹھ چھُکھ شہنشاہ۔ چھم وۄمید محشر نہِ میدان۔ سٲری یا رسول اللہ، یا رسول اللہ۔ چھم وۄمید محشر نہِ میدان لو، جان بندیو، جانِ جان لو، لو، جان بندیو، جانِ جان، جان بندیو، جانِ لو، لو۔ سر بہ پادن کرے قربان، جان بندیو، جانِ جان لو، لو، جان بندیو، جانِ جانان۔ دپُس ژےٚ ناو چھُے رحمت للعالمین، ژےٚ ناو دپان رحمت للعالمین، ژےٚ ناو چھُ سید المرسلین، ژےٚ ناو دپان رحمت عالمین۔ چانہِ تعریف در قرآن لو، چانہِ تعریف یا رسول اللہ، چانہِ تعریف یا حبیب اللہ، چانہِ تعریف در قرآن لو، لو، جان بندیو، جانِ جانان لو، لو۔ سر بہ پادن کرے قربان۔ جان بندیو، جان۔ چون کلمہٕ سارنٕے پٮ۪ٹھ مرسلن، چون کلمہٕ تحقیق گوٚو عاشقن، چون کلمہٕ سارنٕے پٮ۪ٹھ مرسلن، چون کلمہٕ تحقیق گوٚو عاشقن۔ زندٕ روٗدۍ یا رسول اللہ، زندٕ روٗدۍ یا رسول اللہ، زندٕ روٗدۍ رِنٛد مستان لو، لو، جان بندیو۔ زندٕ روٗدۍ رِنٛد مستان لو، جان وندیو جانہِ جانان لولو سر بپاد کرے قربان لولو جان وندیو جان وندیو جانہِ جانان لولو جان وندیو جانہِ۔ چھُم تمنا وٕچھِ ہاے ودُن ہاروے، چھُم تمنا وٕچھِ ہاے ولال، چھُم تمنا یا رسول اللہ، چھُم تمنا، چھُم تمنا وٕچھِ ہاے ودُن ہاروے، چھُم تمنا ولال ماہِ انوار تتہِ مند چھان لو جان وندیو جانہِ جان ماہِ انوار تتہِ مند چھان لو جان وندیو جانہِ جان لولو سر بپا کرے قربان لولو جان وندیو جانہِ جان وندیو جانہِ جانان لولو۔ چشمہٕ ڈیٖشِتھ آہوٗ روٗدۍ غزل وۄنۍ، چشمہٕ ڈیٖشِتھ یِم بر زلہٕ پھجہِ باغا۔ چشمہٕ ڈیٖشِتھ آہوٗ روٗدۍ غزل وۄنۍ، چشمہٕ ڈیٖشِتھ یِم بر زلہٕ پھلہِ باغان، چشمہٕ ڈیٖشِتھ پھلہِ گُلستان لو جان وندیو جانہِ جان۔ واے چشمہٕ ڈیٖشِتھ پھلہِ گُلستان جان وندیو جانہِ جان لولو سر بپا، واے سر بپا، سٲری ؤنِو سر بپا کرے قربان لو۔ نست خنجر چون سون جگرس نیز کھۄتہٕ تیز وارا گٔج نمواز۔ نست خن، میانہِ نبیا، نست خن، نست خنجر چون مےٚ سُن جگرس نیز کھۄتہٕ تیز وارا گٔج نمواز۔ حسنہٕ تلوارِ، حسنہٕ تلوارِ، حسنہٕ تلوارِ، حسنہٕ تلوارِ دار بوشان لولو جان ون۔ حسنہٕ تلوارِ دارے بوشان لو جان وندیو جانہِ جانان لولو جان وندیو جانہِ جان۔ سر با جان کرے قربان لو، جان بندیو جانہِ جان۔ خندٕ وُزمل، خندٕ وُزمل، خندٕ وُزمل، کندٕ پھٔلۍ، دند مۄکھت ہار، درد ہار، جٔرِتھ لال بازار۔ خندٕ وُزمل، خندٕ وُزمل، کندٕ پھٔلۍ، دند مۄکھت ہار، درد ہار، جٔرِتھ لال بازار۔ دُرِ شہوار درٛاو از دہان لولو جانور۔ دُرِ شہوار درٛاو از دہان لو جان وندیو جانہِ جانان لولو، سر بہ پادن قربان لو۔ نان لولو جان بندیو جانہِ۔ اسوٕنۍ میانہِ نبیا، اسوٕنۍ، اسوٕنۍ ہونجہِ منٛز باغ چاہہِ قدم پٮ۪ٹھ کوٗشِش عاشق چھی کران شب آبِ کوثر در زخدان لولو جان بندیو جانہِ۔ آبِ کوثر در زخدان لو جان بندیو جانہِ جانان لولو، سر بہ پادن کرے۔ جانہِ جانان لولو جان بندیو جانہِ جان۔ جانہِ جان۔ سیٖنہٕ آیِنہٕ کھۄتہٕ نازنیٖن تن چھُم سُے موٗر مخموٗر وۄتھراوان۔ سیٖنہٕ آیِنہٕ کھۄتَے نازنیٖن تن چھُم سُے موٗر مخموٗر وۄتھراوان۔ چھُس بہٕ تُہنٛدے اللہ، چھُس بہٕ تُہنٛدے، آے چھُس بہٕ تُہنٛدے سگی دربان لولو جانور۔ چھُس بہٕ تُہنٛدے سگی دربان لو جان بندیو جانہِ جانان لولو، سر بہ پادن کرے قربان وندیو جانہِ جانان لولو جان وند جانہِ جانان لولو جان۔ بے شگوٗنن پیدا کٔرۍ سٲری، بُدھ کٲفرن احمد بٹہٕ وٲلۍ۔ بے شگوٗنن، بے شگوٗن پیدا کٔرۍ سٲری، بود کُفر احمد بٹوٲرۍ۔ کُن چھُ اللہ، کُن چھُ، سٲری ؤنِو، کُن چھُ اللہ، کُن چھُ اللہ۔ الکاں مکاں لولو جان وندر۔ کُن چھُ اللہ، کُن چھُ اللہ، کُن چھُ اللہ۔ الکاں مکاں لولو جان وندیو، جان جانان لولو سر بہ پادن۔ وندیو جان جانان لولو سر بہ پا۔ سٲری ؤنِو سر بہ پا۔ اَتھٕ کٔڑِو نٮ۪بر، دَپُو سر بہ پا، سر بہ پادن کرے قربان۔ جان وندیو۔ جان وندیو، جانی جانان لولو، جان وند، جانی جانان لولو، جان وندیو، جانی جان، جان وندیو، جانی جانان لو۔ یا اللہ، ژٕ سون یہِ نعتِ شریف پرُن قبول۔ یا اللہ، ژٕ سٲنۍ حضوری کرٕنۍ قبول۔ یا اللہ، دیٖنا یتھ جماعتس منٛز دیٖدار محمد رسول۔ یا اللہ، تُلنا از و دُہارو یس پردٕ تھوٚد جناب محمد رسول اللہ۔ یا اللہ، دیٖنا یتھ جماعتس ننہِ پٲٹھۍ حض دیٖدار محمد رسول اللہ۔ یا اللہ، یتھ جماعتس ووت واریاہ کال ژھاران نبی صٲبُن دیٖدار۔ از ییٖنا یہِ شبِ قدر وسیٖل، از ییٖنا یہِ عظیٖم ساعت عظیٖم گٔڑ وسیٖل، از ییٖنا یہِ عظیٖم ماہِ مبارک وسیٖل۔ یا اللہ، تُلنا پننِس رویہِ مبارکس تھوٚد نقاب محمد رسول اللہ۔ دیٖنا یتھ جماعتس ننہِ پٲٹھۍ دیٖدار محمد رسول اللہ۔ یا اللہ، دیٖنا سانٮ۪ن ساسہٕ بزن سلامن اکھ جواب محمد رسول اللہ۔ نبی صٲبنہِ اکہِ جواب سۭتۍ، سلامہِ ہٕنٛدِ جواب سۭتۍ گژھِ ہا یہِ جماعت دُنیاہس منٛز تہِ آباد، آخرتس منٛز تہِ آباد۔ یا اللہ، کرتن یہِ جماعت آزاد، کرتن یہِ جماعت آزاد در نارِ جہنم۔ یا اللہ، چھِ چلان ٲخری ایام، ٲخری عشرٕ ییٚمہِ ماہِ مبارکُک۔ یا اللہ، یہِ چھُے نارِ جہنم چن آزٲدی ہُنٛد عشرٕ۔ یا اللہ، چھِ منگان از کرتن یہِ جماعت آزاد، از کرتن یہِ جماعت آزاد در نارِ جہنم۔ یا اللہ، یِمن تام یہِ سٲنۍ آواز چھِ واتان، یا اللہ، یِم سٲنِس دُعاہس پٮ۪ٹھ آمیٖن چھِ کران، یا اللہ، تمام آمیٖن کرن وٲلۍ کرُکھ آباد، آمیٖن کرن وٲلۍ کرُکھ آزاد، آمیٖن کرن وٲلۍ کرُکھ آزاد۔ یا اللہ، آمیٖن کرن والٮ۪ن ہٕنٛدۍ حاجت روا۔ یا اللہ، یِم بیمار تِمن شفا۔ یا اللہ، یِم بیمار تِمن شفا۔ یہِ جماعت تہِ چھے بیمار گٔمٕژ گۄناہو سۭتۍ۔ یا اللہ، چھِ گۄناہو کٔرمٕژ بیمار، أسۍ چھِ گۄناہو کٔرمٕتۍ ییٖتیٛاہ بیمار۔ یا اللہ، سٲنۍ دِل چھِنہٕ پھُٹان وُنہِ تہِ۔ یا اللہ، سٲنۍ دِل چھِ گٔمٕتۍ مۄردٕ گۄناہو سۭتۍ۔ از چھِ منگان، از کرتہٕ سٲنۍ دِل بیٚیہِ تہِ زِندٕ۔ یا اللہ، سٲنۍ مۄردٕ گٔمٕتۍ دِل کرُکھ وۄنۍ زِندٕ۔ یا اللہ، سٲنۍ موٚمٕتۍ دِل کرُکھ وۄنۍ تازٕ۔ یا اللہ، سٲنۍ یِم غٲفِل گٔمٕتۍ دِل، یا اللہ، یِم کرُکھ بیدار۔ سٲنۍ غٲفِل گٔمٕتۍ دِل کرُکھ حض بیدار۔ یا اللہ، سٲنۍ دِل ول حبِ محمد رسول اللہ، سٲنۍ دِل ول پننہِ نوٗرٕ سۭتۍ، سٲنۍ دِل ول پننہِ نوٗرٕ سۭتۍ، سٲنۍ دِل کر تہٕ منور تہٕ روشن از نوٗرِ محمد رسول اللہ، سٲنۍ دِل کر منور تہٕ مجلی از نوٗرِ قرآن۔ آمین، آمین۔ وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ وصحابہ اجمعین۔ معزز قابل قدر بزرگان دین و ملت، نوجوانان گرامی قدر، عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ اللہ تعالیٰ ہس کُن ٲسِن بے حد حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن أسۍ وٕنکٮ۪ن یتھ عظیم شبس اندر، یتھ مسجد پاکس اندر جمع کٔرۍ۔ تہٕ میانیو عزیزو، اللہ تعالیٰ ہس کُن چھُ بیٚیہِ اکہِ پھِرِ حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن سانہِ زندگی اندر بیٚیہِ اکہِ پھِرِ یہِ عظیم شب اوس تھوٚومُت، یہِ عظیم رٮ۪تھ اوسُن تھوٚومُت، یتھ منٛز ترٛےٚ عشرٕ چھِ۔ گۄڈٕنیُک عشرٕ چھُ رحمتُک، دوٚیِم چھُ مغفرتُک، اور ٲخری عشرٕ چھُ نارِ جہنم نِش آزٲدی ہُنٛد عشرٕ۔ رحمتُک عشرٕ تہِ لوٚب اَسہِ، مغفرتُک عشرٕ تہِ لوٚب اَسہِ، اور وٕنکٮ۪ن چھُ چلان نارِ جہنم نِش آزٲدی ہُنٛد عشرٕ۔ اور اللہ تعالیٰ بوزِ آز اَسہِ پٮ۪ٹھ تھایہِ یہِ ماہِ رمضان وۄنۍ رٲضۍ۔ اَسہِ تٔج نہٕ یَتھ ماہِ رمضانَس تَمہِ آیہِ قدر کَرٕنۍ، ییٚمہِ قدرِ ہُنٛد یہِ حقدار اوس۔ مگر دعا کرو رۄبَس، دَپَس، خدایا، آز تھاوتن یہِ ماہِ رمضان وۄنۍ اَسہِ پٮ۪ٹھ رٲضۍ۔ یا اللہ، اَسہِ پٮ۪ٹھ تھاوتن یہِ ماہِ رمضان رٲضۍ۔ یا اللہ، اَسہِ پٮ۪ٹھ تھاوتن یہِ ماہِ رمضان رٲضۍ۔ اگر اَسہِ ماہِ رمضان چٮ۪ن روزن اندر، ماہِ رمضان کِس قیامس اندر کینٛہہ سہو خطا گوٚمُت آسہِ، یا اللہ، تتھ کر معاف۔ یا اللہ، سٲنۍ خطا کر معاف، سانٮ۪ن عترن کر درگُزر۔ تِکیازِ اللہ تعالیٰ دِیِن نجات۔ اگر کٲنٛسہِ یہِ ماہِ رمضان ناراض آسہِ گوٚمُت، أمِس چھُ بد دعا کران جبریٖل تہٕ آمیٖن چھُ کران محمد صلی اللہ علیہ وسلم۔ دب لٔگِن، بُتھ پھُٹِن تٔمِس شخصس، برباد گٔژھِن سُہ شخص ییٚمۍ ماہِ رمضان لوٚب، ماہِ رمضان لٔبِتھ تہِ توٚگ نہٕ تٔمِس مغفرت حٲصِل کرُن، ماہِ رمضان لٔبِتھ تہِ توٚگ نہٕ تٔمِس پنُن پان بچاوُن از نارِ جہنم۔ اللہ تعالیٰ دِیِن تَمہِ نِش نجات۔ أسۍ منٛگو خدایَس، دَپَس، خدایا، أسۍ چھی بد کردار، أسۍ چھی گۄناہ گار، اَسہِ چھے نہٕ ماہِ رمضانٕچ قدر پتہ، أسۍ چھی بے ادب، اَسہِ تٔجی نہٕ ماہِ رمضانٕچ قدر کرٕنۍ کینٛہہ، مگر رۄبا، ژٕ چھُکھ غفور رحیٖم، از کر تہٕ سٲنۍ خطا معاف، از کر تہٕ سانٮ۪ن عترن درگُزر، از کر تہٕ سانٮ۪ن حالن پٮ۪ٹھ رحم۔ تہٕ معزز سامعیٖن، چوٗنٛکہِ اَسہِ ووت واز واریاہ ٹایم بوزان، ماہِ رمضانٕچ فضیلت اور ییٚمہِ شبٕچ فضیلت کیٛاہ چھِ، یہِ چھُ بچس بچس معلوٗم۔ مگر چوٗنٛکہِ تبرکن کرو أسۍ تمہیٖدس اندر امِچ فضیلت، امہِ کِس فضیلتس پٮ۪ٹھ ترٛاوو نظر اور ماہِ رمضان کِس فضیلتس پٮ۪ٹھ ترٛاوو نظر۔ جملہ طور کرو أسۍ امِچ فضیلت، انشاءاللہ الرحمن کرو کوٗشش بیان کرنٕچ، اور تمہِ پتہٕ انشاءاللہ الرحمن کرو کوٗشش أسۍ یُس مقصد یتھ شبس اندر چھُ، سُہ گوٚو منٛگہٕ منٛگ کرٕنۍ خدایس، پننٮ۪ن پٔتمٮ۪ن برٛونٛٹھمٮ۪ن گۄناہن توبہٕ کرُن، یِم اَسہِ وٕنیُک تام گۄناہ گٔمٕتۍ آسن، چوٗنٛکہِ أسۍ چھِ سٲری گۄناہ گار، لۄکٕٹۍ بٔڑۍ گۄناہ چھِ أسۍ سارنٕے گژھان۔ تھوٚد وۄتھو تہٕ گۄناہ، بِہِتھ آسو تہٕ گۄناہ، کھیوٚن چیوٚن آسہِ تہٕ تتھ منٛز گۄناہ، شۄنٛگو تہٕ تتھ منٛز، کانٛہہ جاے، کانٛہہ ساعت اور کانٛہہ عمل چھَنہٕ سۄ یتھ منٛز نہٕ أسۍ ثوابو کھۄتہٕ زیادٕ گۄنہٕے چھِ حٲصِل کران۔ مگر مہربان چھُ اللہ تعالیٰ بوسیلہ محمد رسول اللہ صلی اللہ علیہ وسلم یتھ جماعتس پٮ۪ٹھ کہِ اَسہِ چھِنہٕ وِزِ وِزِ یِم موقعہٕ تھٲومٕتۍ، موقعہٕ چھُ وِزِ وِزِ اَسہِ دِوان کہِ أسۍ کرو یِمن رٲژن اندر، یِمن عظیٖم ساعتن اندر کرو أسۍ کوٗشش، أسۍ پھٕٹو یِمن عظیٖم ساعتن اندر، دیو اللہ تعالیٰ بوزِ، اَسہِ کرِ پننِس رحمتس اُمیدوار انشاءاللہ۔ ییٚلہِ أسۍ وٕچھو، یِم تہِ قوم اللہ تعالیٰ ہن دُنیاہس اندر أنۍ، یِم تہِ انبیاء کرام علیہم السلام دُنیاہس اندر أنۍ، تِمن کٔرِن اُمت عطا، مگر تِمن اُمتن سۭتۍ چھُنہٕ یُتھ محبت رب العالمین کران، یُتھ محبت یتھ امتس سۭتۍ چھُس۔ تِمن آسن زیچھِ عمر عطا کٔرمٕژ، یا تِمن ٲسِن امہِ قٕسمٕکۍ تِم اسباب عطا کٔرمٕتۍ، ییٚمہِ کہِ سبب تِم زیٖٹھِس ٹایمس عبادت کران ٲسۍ، واریاہس کالس عبادت کران ٲسۍ، مگر اللہ تعالیٰ ہن دِژ اَکٕے راتھ یتھ امتس بوسیلہ محمد رسول اللہ، یُس یتھ راتس عبادت کرِ، قیام کرِ، سجود کرِ، منگ منگ کرِ پننِس رب العالمینس، اللہ تعالیٰ چھُس دِوان 83 ؤرین ہُنٛد ثواب۔ 83 ؤرین ہُنٛد ثواب، یعنی 1000 رٮ۪تہٕ کھۄتہٕ بہتر تہٕ افضل چھِ یہِ شب قدر۔ اللہ تعالیٰ کران بیان، "انا انزلناہ فی لیلۃ القدر"، بے شک کوٚر اَسہِ یہِ قرآن مجید نٲزِل شب قدرِ اندر۔ "وما ادراک ما لیلۃ القدر"، تۄہہِ چھا معلوم، کیٛاہ تۄہہِ چھا یہِ معلوم، یہِ شب کیٛاہ شب چھُ؟ یہِ کیٛاہ عظمت وول شب چھُ؟ یہِ شب قدر کیٛاہ شب چھُ؟ "لیلۃ القدر خیر من الف شہر"۔ یہِ شب قدر چھِ خیر، بہتر، من الف شہر، 1000 رٮ۪تہٕ کھۄتہٕ۔ شہر چھِ ونان عربی پٲٹھۍ رٮ۪تس، الف 1000، 1000 رٮ۪تہٕ کھۄتہٕ بہتر تہٕ افضل چھےٚ یہِ شب قدر۔ 1000 رٮ۪تھ ییٚلہِ أسۍ گٔنٛزراوو، یِم چھِ سپان 83 ؤری۔ کوٗتاہ؟ 83 ؤری۔ یعنی یُس یتھ شبس اندر عبادت کرِ، یُس یتھ شبس اندر توبہٕ استغفار پرِ، یُس یتھ منٛز نماز پرِ، یہِ رات گُزارِ نمازِ منٛز، ذکر و اذکارس اندر، اللہ تعالیٰ چھُس تیوٗتاہ ثواب کران عطا، یوٗتاہ ثواب غیر رمضانس یا شب قدرِ علاوٕ باقی یِم شب قدرِ ورٲے 84 ؤری یِن، 83 ؤری یِن، تِمن 83 ؤرین یُس عبادت کرِ، تمہِ کھۄتہٕ زیادٕ ثواب چھُس یتھ شبس اندر۔ خیر من الف شہر۔ یعنی یہِ چھُنہٕ اتھ برابر کینٛہہ، بلکہ خیر من الف شہر۔ یہِ چھُ 1000 رٮ۪تہٕ کھۄتہٕ تہِ بہتر۔ 1000 رٮ۪تھ یُس چھُ، یہِ کوٚر اللہ تعالیٰ ہن اکھ مثال بیان، 1000 رٮ۪تھ۔ ورنہ 1000 رٮ۪تھ چھُنہٕ، 1000 رٮ۪تھ کھۄتہٕ چھُ بہتر۔ پتہٕ کوتاہ ثواب چھُس، تہِ زانہِ ذاتِ ذوالجلال حضرت اللہ۔ مگر گژھِ یتھ شبس اندر اکھ بندٕ پھُٹُن، یہِ گژھِ پٔتِم گۄناہ یاد کرُن، یہِ گژھِ نہٕ از تہِ روزُن غفلتس اندر، غفلت چہِ نِندرِ اندر کینٛہہ، یہِ گژھِ نہٕ از تہِ روزُن غفلتس اندر کینٛہہ، بلکہِ از گژھِ انتظارس روزُن یتھ شبس، کر یی یہِ شب قدر اور بہٕ گژھٕ امہِ کِس رحمتس امیدوار۔ اور بظاہر ییٚلہِ وٕچھو أسۍ، اَسہِ چھِ احادیث میلان بخاری مسلمس اندر یا باقی کتابن اندر کہ رسول اللہ صلی اللہ علیہ وسلم فرمو پتہٕ امیُک تفصیل، فرمو کہ یُس یہِ شب قدر چھِ، یہِ کٔرِوُن تلاش پانٛژن شبن اندر۔ یہِ کٔرِوُن تلاش پانٛژن شبن اندر۔ تمہیدس اندر کرٕ بہٕ اَمِچ ذِکر تہٕ انشاءاللہ پتہٕ کرو أسۍ توبہٕ استغفار انشاءاللہ۔ یعنی یُس یہِ ٲخری عشرٕ چھُ، ماہ رمضانُک ٲخری عشرٕ چھُ، اَمہِ کٮ۪نٕے طاق رٲژن منٛز کٔرِوُن یہِ شب قدر تلاش۔ یعنی أکِس رِوایتَس اندر چھُ، اَکہِ دۄہ درٛاے رسول اللہ صلی اللہ علیہ وسلم، یِم دِہن پننِس اُمتس شب قدرِ ہٕنٛز خبر، شب قدر کر چھِ، وارٕ تھٲیزیو خیال۔ فرمان نبی رحمت صلی اللہ علیہ وسلم آے صحابن نِش، فرموکھ، بہٕ آیوس تۄہہِ شب قدرِ ہُنٛد مقررہ شب وننہِ کہِ سُہ شب کر چھُ، مگر اسہِ وٕچھ بٕتھِ کنٮ۪تھ زٕ نفر ٲسۍ لڑٲے کران۔ زٕ نفر ٲسۍ، تِمن ٲس پانہٕ ؤنۍ لڑٲے گٔمٕژ۔ اور ییٚلہِ أسۍ توتن وٲتۍ، اللہ تعالیٰ ہن نیوٗ سُہ علم واپس۔ اللہ تعالیٰ ہن نیوٗ سُہ علم واپس۔ لہذا کٔرِو وۄنۍ یہِ شب قدر طاق رٲژن اندر تلاش۔ اگر أسۍ یِژٕے ہن پرو تہٕ أسۍ روٗدۍ غفلتس اندر تیٚلہِ۔ یعنی تیٚلہِ نیوٗ اللہ تعالیٰ ہن نبی صٲبس یہِ علمٕے واپس، پتہٕ دیُتنس نہٕ علمٕے زانٛہہ۔ مگر ییٚلہِ أسۍ تفصیٖل ییٚلہِ برونٛہہ کُن پرو أسۍ۔ شارحین کرام چھِ فرماوان، امہِ حدیث کِس شرحس اندر فرماوان، یہِ اوس گۄڈٕ اکھ ؤری، یہِ اوس اکھ ؤری، تمہِ اکہِ ؤری آو یہِ علم واپس نِنہٕ، مؤخر کرنہٕ۔ اتھ ٲسۍ کینٛہہ وجوہات، اتھ ٲسۍ کینٛہہ وجوہات۔ یُتھ نہٕ کانٛہہ شخص یہِ تھایہِ ذہنس اندر اور مقام مصطفیٰ صلی اللہ علیہ وسلم ترِ نہٕ أمِس تیٚلہِ فِکرِ کِہیٖنۍ مقام مصطفیٰ کیٛاہ چھُ۔ اَسہِ چھُ اعتقاد کہِ نبی صٲبن دِژ اَسہِ جنتٕچ تہٕ جہنمٕچ خبر، وُنہِ چھُ سُہ واقعہ سپدنٕے۔ ییٚلہِ تَمِچ خبر نبی صٲبن دِژ اَسہِ، تہٕ شبِ قدرِ ہٕنٛز خبر کیٛازِ دِیہِ ہا نہٕ؟ یہِ کیٛاہ معاملہٕ چھُ؟ شارحین کرام فرماوان، دراصل چھِ کتھ یِتھ پٲٹھۍ، اللہ تعالیٰ ہن نیوٗ یہِ اَمہِ ؤری یہِ علم کوٚرُن مؤخر کینٛہہ ٹایمہٕ خٲطرٕ، تِکیٛازِ اللہ تعالیٰ چھُ محبت کران پننٮ۪ن بندن سۭتۍ، خصوٗصاً اُمتِ محمد صلی اللہ علیہ وسلمس سۭتۍ۔ اگر امہِ ساتہٕ نبی صٲبس یہِ علم دِژیوکھ اور نبی صٲبس اوس تیٚلہِ بیان کرُن امہِ ؤری، نبی صٲب ہیٚکہِ ہا نہٕ معلوٗم ٲسِتھ اُمتس نِش چھُپٲیِتھ یہِ علم۔ اللہ تعالیٰ ہن ییٚلہِ یِمو واپس نیوٗ، نبی صٲبس آو وار وننس اُمتس کہِ سُہ علم نیوٗ خۄداین۔ اگر ٲسِتھ نبی صٲب ونہِ ہا، مےٚ چھُنہٕ سُہ علم کِہیٖنۍ، نعوذ باللہ من ذالک، یہِ ما ہیٚکہِ ہا نبی صٲب کٔرِتھ؟ ییٚلہِ علم آسہِ ہَس، پتہٕ دَپہِ ہا اُمتس، نہ سا، اَسہِ چھُنہٕ کِہیٖنۍ۔ یہِ کوٚر نہٕ ربن برداشت کہِ میون نبی گژھِ ہا نعوذ باللہ من ذالک اَپزیور۔ توے نیوٗن حکمتن، نیوٗ ربن دِتھ، نیوٗن واپس کینٛہہ ٹایمہٕ خٲطرٕ، تاکہِ میون نبی ونہِ اُمتس، مےٚ دِژیو خۄداین تہٕ مگر پتہٕ نیوٗن واپس۔ کیٛازِ ییٚلہِ نبی صٲبس یہِ معلوٗم چھُ، تاکھ شبن منٛز کٔرِو نہٕ شبِ قدر تلاش، تیٚلہِ کیٛازِ آسٮ۪س نہٕ پتہ سُہ کُس شب چھُ؟ حکمتن نیوٗ اللہ تعالیٰ ہن یہِ علم کینٛہہ ٹایمہٕ خٲطرٕ، کوٚرُن مؤخر، واپس نیوٗن حکمتن، تاکہِ میٲنِس محبوٗبس یی وار پننِس اُمتس وننس کہِ سۄے کٔرِوُن تلاش تُہۍ پانٛژن شبن اندر۔ کیٛازِ؟ اللہ تعالیٰ چھُ یژھان، یِم میٲنۍ بندٕ چھِ، یِم گژھن نہٕ اکے رٲژ مےٚ نِش یِنۍ، یِم گژھن بار بار مےٚ نِش یِنۍ۔ تِکیٛازِ ییٚلہِ اکھ بندٕ بار بار چھُ ربس نِش گژھان، اللہ تعالیٰ چھُ زیادٕ پسند یہِ أمِس بندٕ سُنٛد بار بار، بار بار ییٚلہِ یہِ بندٕ پننِس ربس منٛگہِ، خدایا، مےٚ کر معاف، مےٚ کر معاف، مےٚ کر معاف، یہِ چھُ خدایس ساروی کھۄتہٕ زیادٕ پسند۔ اللہ تعالیٰ چھُنہٕ یژھان یِم میٲنۍ بندٕ گژھِ ہا اَمے 27مہِ شبے یوت یِنۍ، نہ، یِم گژھِ بار بار یِنۍ۔ یِمن گوٚژھ معموٗلٕے بنُن، یِم گژھِ کنٹِنیو مےٚ نِش یِنۍ تہٕ مےٚ منٛگٕنۍ، بہٕ کرکھ معاف۔ اور یہِ چھُنہٕ اَکُے ساعت، یہِ چھُنہٕ اَکُے دۄہ یُس خدایَن مخفی تھوٚو، ژوٗرِ تھوٚوُن۔ یہِ چھُنہٕ اَکُے دۄہ کینٛہہ، یہِ چھُ جمعہس اندر یُس ساعت چھُ، ساعتِ حسن، سُہ تہِ آو تھاونہٕ پوشیٖدَے۔ آو نا تھاونہٕ؟ کیٛازِ آو تھاونہٕ پوشیٖدٕ؟ تاکہِ یِم نبی صٲبٕنۍ اُمتی چھِ صلی اللہ علیہ وسلم، یِم میٲنۍ بندٕ چھِ، یِم گژھِ نہٕ تٔتھۍ یوت ٹایمس عبادت کرٕنۍ، یِم گژھِ سٲرسٕے جمعہس عبادت کرٕنۍ۔ توے فرمو رسول اللہ صلی اللہ علیہ وسلم، یُس صبح پٮ۪ٹھ شام تام اتھ جمعس منٛز عبادت کرِ، درود و سلام پرِ بر ذاتِ محمد رسول اللہ، اسہِ چھُ اُمید سُہ لبہِ یہِ ساعتِ حسن۔ مقصد چھُ اتھ جمعس، تیٚلہِ روزِ ہن سٲرسٕے جمعس تیوٗتاہ تعظیٖم، تیٚلہِ کرہن تٔتھۍ یوت ساعتس تھپھ، دپان یِہوے چھُ ساعتِ حسن، اسہِ کیٛاہ باقٕے جمعس کرُن، ونہٕ ہن نا؟ مگر نہ، سُہ آو تھاونہٕ پوشیٖدٕ، تاکہِ امہِ سۭتۍ گژھِ سٲرسٕے جمعس قدر۔ یِتھے پٲٹھۍ شبِ قدر آیہِ تھاونہٕ پوشیٖدٕ، امہِ سۭتۍ گژھِ سٲرسٕے ماہِ رمضانس قدر۔ یُتُے یوت نہٕ کینٛہہ، یِتھے پٲٹھۍ آو قیامت تھاونہٕ پوشیٖدٕ۔ آو نا قیامت پوشیٖدٕ؟ کیٛازِ آیہِ تھاونہٕ پوشیٖدٕ؟ تِکیٛازِ یِم میٲنۍ بندٕ چھِ، یِم روزن ہر ساتہٕ تیار، خبر وُنہِ ما آسہِ قیامت، وُنہِ ما آسہِ، یِم کرن ہر ساتہٕ عبادت۔ نتہٕ دپہن، ولہٕ قیامت چھُ پھلٲنۍ دۄہ، تیُتھ کال بیٚہمو، پتہٕ ییٚلہِ قیامت نزدیٖک واتہِ، پتہٕ کرو عبادت۔ یا أکِس اِنسان سُنٛد مَرُن، یہِ آو تھاونہٕ پوٗشیٖدٕ۔ أمۍ اِنسانَس چھُنہٕ معلوٗمٕے کہِ مےٚ کر چھُ دُنیا منٛز۔ اِنسان دَپہِ ہا، وَلہٕ بہٕ پیٛارٕ، مےٚ چھُ پھلٲنۍ دۄہ دُنیا منٛز نیرُن، تیُتھ کال پیٛارٕ بہٕ، وَلہٕ ٲخرَس پٮ۪ٹھ کَرٕ بہٕ توبہٕ، پھٕٹہٕ بہٕ تَمے ساتہٕ وَدٕ، وَدَن ما لاگَس اور اللہ تعالیٰ کَرِ معاف۔ مگر اللہ تعالیٰ چھُنہٕ یہِ پَسنٛد۔ اللہ تعالیٰ چھُ پَسنٛد نہ، یِم خاص موقعہٕ تھٲیِن ژوٗرِ، یِم تھٲیِن پوٗشیٖدٕ، تاکہِ اَمے بہانہٕ یِن یِم میٲنۍ بنٛدٕ مےٚ نِش تہٕ مےٚ منٛگَن معاف، میٲنۍ کرن عبادت۔ تۄہہِ چھو کتھ فکرِ تران؟ یِم خاص موقعہٕ چھِ آسان، یِم چھِ یِوان تھاونہٕ پوٗشِتھ توے۔ تِکیازِ ییٚلہِ پوٗشِتھ چھُنہ روزان، امہِ سۭتۍ چھِ سٲرسٕے رٮ۪تس، سٲرسٕے ٹایمس تعظیٖم گژھان۔ نتہٕ کرہن لُکھ تٔتھۍ یوت وقتس تام۔ اور شارحیٖن فرمان، ییٚلہِ نبی صٲبس یہِ موقعہٕ آو وننس اُمتس کہِ اللہ تعالیٰ ہن نیوٗ یہِ علم واپس، اور لُکن لوٚگ تلاش، لُکو دوٚپ، أسۍ تہِ کرو یہِ شب قدر وۄنۍ تلاش۔ اور تیٚلہِ تہِ کٔر نبی صٲبن مہربٲنی، دوٚپُن، وۄنۍ تھاوو نہٕ زیادٕ تۄہہِ بار کینٛہہ، مگر توتہِ کٔرِوُن کم از کم کٔژن شبن منٛز تلاش؟ پانٛژن شبن منٛز کٔرِوُن تلاش۔ یِم چھِ کینٛہہ حدیث۔ مگر شارحیٖن فرماوان، مگر ییٚلہِ وۄنۍ نبی رحمت صلی اللہ علیہ وسلم یِمن پننٮ۪ن اُمتین یہِ کتھ فرمٲو، ییٚلہِ یہِ اعلان کوٚرُکھ، وار آو نبی صٲبس پننِس اُمتس وننس، پانٛژن شبن ہُنٛد دیُتنکھ بہٕ، پانٛژن شبن ہُنٛد آو فرمان، اُمتس آو وننہٕ پانٛژن شبن متعلق۔ ییٚلہِ یہِ بیان کوٚر نبی رحمت صلی اللہ علیہ وسلم، امہِ پتہٕ دیُت خداین یہِ علم واپس نبی صٲبس، دوٚپنس، وۄنۍ حض گوٚو یہِ علم ژےٚ واپس بیٚیہِ۔ کیٛازِ تیُتھ کال ہٮ۪کہٕ ہَکھ نہٕ ژٕ ؤنِتھ یِمن کہِ مےٚ چھُنہٕ علم۔ اگر ژےٚ آسی، ژٕ ہٮ۪ککھ نہٕ ؤنِتھ۔ نعوذ باللہ، اَپزیور ما چھُ رسول اللہ صلی اللہ علیہ وسلم؟ ژٕ ہٮ۪ککھ نہٕ تیُتھ کال ؤنتھٕے تیٚلہِ، یہِ مےٚ چھُنہٕ علم اَمہِ شبِ قدرِ ہُنٛد۔ ییٚلہِ ژےٚ وۄنۍ فرمووُتھ، وۄنۍ دِمے بہٕ علم ژےٚ واپس۔ تَمہِ پتہٕ چھِ اکثر صحابی یِم پتہٕ بیان چھِ کران، مسلم شریفس اندر چھِ روایت، باقٕے کتابن اندر چھِ روایت، ابی بن کعب رضی اللہ تعالیٰ عنہ چھُ کران بیان، واریاہ صحابی چھِ کران بیان، اور انشاءاللہ چھِنہٕ ونان کہِ انشاءاللہ وننہٕ ورٲے قسم ہٲیِتھ چھِ ونان کہِ اسہِ سا فرمو رسول اللہ صلی اللہ علیہ وسلم پتہٕ شب قدر، اصلی شب قدر کر چھِ؟ سۄ چھِ 27مِس شبس اندر، ییٚمہِ دۄہ شب قدر مناوان چھِ۔ مگر بیٚیہِ چھُسو بہٕ عرض کران، أتھۍ یوت چھَنہٕ تھپھ کرٕنۍ، بلکہِ گژھن سٲری پانٛژوَے شب گژھن، کم از کم پانٛژھ شب گژھن کرٕنۍ۔ أسۍ ٲسۍ شبِ معراج تہِ مانان، أسۍ ٲسۍ شبِ برات تہِ مانان، أسۍ ٲسۍ شبِ میلاد تہِ مانان، أسۍ کیٛازِ مانو نہٕ شبِ قدرِ ہٕنٛدۍ پانٛژھ شب؟ دَس پانٛژَے نہٕ کینٛہہ، أسۍ چھِ مانان شبِ قدرِ ہٕنٛدۍ سٲری، سارے رٲژ چھِ مُبارک رٲژ۔ أسۍ اگر بہانَے یوت، اگر أسۍ کُنہِ ساتہٕ ضعیف حدیثے تہِ میلہِ نا کُنہِ ساتہٕ، ضعیف حدیثے تہِ کُنہِ شبس متعلق، أسۍ چھِنہٕ دَپان یہِ حدیث چھُ ضعیف، أسۍ چھِ دَپان اَتھ چھُ ضعیف حدیث، اَسہِ چھُ منٛگُن پنٛنِس خۄدایَس، أسۍ منٛگو۔ مگر اللہ تعالیٰ چھُ اَسہِ پتہٕ انشاءاللہ الرحمن خیر و برکتس امیدوار انشاءاللہ کران۔ ہاں؟ تِکیٛازِ سارے رٲژ چھِ، تمام رٲژن منٛز چھُ اللہ تعالیٰ فرماوان کہِ یِمن رٲژن منٛز چھُ اللہ تعالیٰ فرماوان کہِ بہٕ چھُس وسان آسمانہِ دُنیاہس پٮ۪ٹھ تمام رٲژن، چاہے سۄ روزدٔرۍ ماہِ رمضانس منٛز ٲسِن یا غیر رمضانس ٲسِن، ہر کُنہِ راتس چھُ اللہ تعالیٰ وسان آسمانہِ اولس پٮ۪ٹھ، اتی چھُ ناد لایان پننٮ۪ن بندن، الا من مستغفر فاغفر له، الا من مسترزق فارزقه، الا من مبتلی فعافه، الا کذا، الا کذا، حتی یطلع الفجر۔ چھا کانٛہہ مغفرت ژھانن وول، بہٕ کرس معاف۔ چھا کانٛہہ رزق ژھانن وول، بہٕ کرس عطا۔ چھا کانٛہہ مبتلا کُنہِ تہِ غمس اندر، کُنہِ تہِ تکلیفس اندر، مےٚ منٛگِو اور بہٕ کرو تۄہہِ امہِ غم منٛز آزاد۔ یا اللہ، کرہا نہ یہِ جماعت تہِ آزاد، کرہا نہ یہِ جماعت تہِ آزاد۔ تہٕ بہرحال میانیو عزیزو، اللہ تعالیٰ فرمان قرآنس اندر، انا انزلناہ فی لیلۃ القدر۔ بے شک یُس یہِ قرآن مجید چھُ، یہِ کوٚر اَسہِ نٲزِل شبِ قدرِ اندر۔ وما ادراک ما لیلۃ القدر۔ تۄہہِ چھا معلوم یہِ شبِ قدر کیٛاہ چھُ؟ لیلۃ القدر خیر من الف شہر۔ یہِ چھُ 1000 رٮ۪تھ کھۄتہٕ بہتر تہٕ، جواب دِیِو سٲری، یہِ چھُ 1000 رٮ۪تھ کھۄتہٕ بہتر تہٕ۔ تنزل الملائکۃ۔ امہِ پتہٕ چھُ اللہ تعالیٰ کران خصوٗصیت امِچ بیان۔ ییٚلہِ وۄنۍ یہِ 1000 رٮ۪تھ کھۄتہٕ بہتر تہٕ افضل چھُ یہِ شب، مگر یہِ اتھ کیٛاہ معاملات چھِ؟ امہِ دۄہ کم کم کامہِ چھِ گژھان، امہِ دۄہ کم کم معاملات چھِ گژھان؟ فرماوان، تنزل الملائکۃ، امہِ دۄہ چھُ اللہ تعالیٰ کران نٲزِل فرشتن۔ تنزل الملائکۃ، امہِ دۄہ چھُ اللہ تعالیٰ نٲزِل کران فرشتن، ملائکن۔ والروح، بیٚیہِ چھُ نٲزِل کران روح الامین سیدنا جبریل علیہ الصلوۃ والسلامس۔ یعنی جبریل امین چھُ امہِ دۄہ وسان فرشتن ہٕنٛز جماعت ہٮ۪تھ، ملکن ہٕنٛز جماعت ہٮ۪تھ۔ پانے چھا وسان؟ نہ۔ بِإِذْنِ رَبِّهِمْ، رۄب سٕنٛدِ اِذنہٕ، رۄب سٕنٛدِ اجازت۔ فرماوان، یِم فرشتہٕ چھِ رۄبس منٛگان، خدایا، اَسہِ دِ اجازت، أسۍ وسہاو آز یتھ شبِ قدرِ ہٕنٛدِس موقعس پٮ۪ٹھ، أسۍ دِمہاو چانٮ۪ن یِمن عبادت گزار بندن دِمو نظر أسۍ۔ أسۍ گژھہاو نظرِ یِمن۔ امام فخر الدین رازی علیہ رحمہ فرماوان تفسیر کبیرس اندر، فرمان، تۄہہِ ما گژھِ کُنہِ ساتن سوال، یہِ چھِ گۄناہ گارن ہٕنٛز جماعت، یہِ چھِ عٲب دارن ہٕنٛز جماعت۔ کیٛاہ فرشتہٕ یِم معصوم عن الخطا چھِ، یِمن نہٕ کانٛہہ خطا چھُ، یِم معصوم عن الخطا چھِ، کیٛاہ تِم یِنا گۄناہ گارن وٕچھنہِ؟ سوال چھُنہ؟ أسۍ چھِ گۄناہ گار، أسۍ چھِ بد کردار، أسۍ چھِ عٲب دار، اَسہِ کم یِوان وٕچھنہِ؟ فرشتہٕ وسان۔ مگر بیٚیہِ نہٕ ہٕٹہٕ مٕٹہٕ کینٛہہ، یِم مگر اجازت کٔمِس؟ خدایا، اَسہِ دِ اجازت، أسۍ گژھو چانٮ۪ن بندن نِش۔ دپان سوال چھُ گژھان، خبر کٲنٛسہِ ما گژھِ سوال، فرشتہٕ یِم معصوم عن الخطا چھِ، یِم منزہ تہٕ پاک بنٲے خداین، یِمن نہٕ کانٛہہ خطا چھُ، یِمن نہٕ کانٛہہ جُرم چھُ، یِمن نہٕ کانٛہہ عٲب چھُ، مگر تِم بے عٲب، گۄناہ ورٲے، عٲبہ ورٲے، سۄ جماعت، فرشتن ہٕنٛز جماعت، سۄ وسہِ ہا گۄناہ گار جماعتس نِش، سۄ وسہِ اَسہِ عٲب دارن نِش۔ دپان ہا، یہِ چھُ پوٚز۔ تِکیازِ فرشتن چھنہٕ پتہ یِمن کۭتیاہ گۄناہ چھِ۔ فرشتن چھنہٕ پتہ، فرشتن چھنہٕ معلوم یِمن کۭتیاہ گۄناہ چھِ۔ فرماوان، ییٚلہِ یِم لوحِ محفوظس نظر چھِ دِوان، اللہ تعالیٰ چھِ یِمن صرف پننٮ۪ن بندن ہٕنٛدۍ ثواب ہاوان، گۄناہ چھُکھ نہٕ ہاوان کینٛہہ۔ اللہ تعالیٰ کوتاہ مہربان اَسہِ پٮ۪ٹھ، أسۍ کۭتیاہ گۄناہ کران راتھ دۄہ، صبح شام۔ اَسہِ چھِ تمام گھنٹہٕ، تمام ساعت گُزران گۄناہ کٲری اندر، بدکردٲری اندر، مگر اللہ تعالیٰ پردٕ کران سانٮ۪ن گۄناہن ہیٚرِ۔ دپان چھُکھ، اے فرشتو، دِیِو لوحِ محفوظس نظر، اتہِ چھِ سانہِ نیکی یوت تِمن نظرِ گژھان۔ ییٚلہِ گۄناہن کُن تِم نظر تراوان چھِ، اللہ تعالیٰ چھُ اتھ پردٕ تراوان۔ دپان چھُ، یِم چھِ میٲنۍ بندٕ تہٕ بہٕ چھُسکھ خدا۔ بہٕ یژھکھ، بہٕ کرکھ معاف، بہٕ کرن نہٕ یِہنٛدِ اتھ رازس کرو نہٕ بہٕ تۄہہِ محرم۔ اللہ تعالیٰ یوٗتاہ مہربان، گۄناہ کٔرِتھ، گۄناہ کٲری کٔرِتھ، بد کردار ییٚلہِ بندٕ گژھان چھُ، شراب خوری منٛز ییٚلہِ یہِ بندٕ آسان چھُ، مگر اللہ تعالیٰ نہٕ اَمہِ پتہٕ یژھان کہِ أمِس شرابِس، أمِس بد کردارس، أمِس گۄناہ گارس، أمِس وٕچھنا میٲنۍ فرشتہٕ نہ، تِمن چھُنہٕ ہاوان أمۍ سٕنٛز یہِ بد عمل۔ بلکہِ چھُس ناد لایان، دپان چھُس، اے میانہِ بندٕ، وَلہٕ ژےٚ کٔرٕتھ گۄناہ کٲری، ژٕ بنیوکھ بد کردار، ژٕ بنیوکھ میون نافرمان، مگر بہٕ چھُسے خدا، بہٕ چھُسے وُنہِ تہِ پیاران۔ آز پےٚ پایس کرُن یاد خدا تہٕ بیٚیہِ رسول خدا صلی اللہ علیہ وسلم۔ تراو سورُے، تراو یہِ گۄناہ کٲری، تراو یہِ بد کردٲری، بہٕ چھُسے غفور الرحیم، بہٕ کرے معاف۔ مگر بندٕ تیٚلہِ تہِ غفلتس اندر۔ بندٕ تیٚلہِ تہِ غفلتس اندر۔ کوتاہ چھُ پننٮ۪ن پننٮ۪ن بندن پٮ۪ٹھ مہربان ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ چھُنا معلوم تۄہہِ سُہ واقعہ، ییٚمہِ ساتن سری سقطی علیہ الرحمہ فرمان، بہٕ اوسُس اَکہِ دۄہ پکان اَکہِ دٔریاو بٔٹھۍ۔ بہٕ اوسُس اَکہِ دۄہ أکِس دٔریاو بٔٹھۍ پکان۔ فرماوان، ییٚلہِ بہٕ أکِس جایہِ ووتُس، اَتھ دٔریاو بٔٹھِس پٮ۪ٹھ أکِس جایہِ ووتُس، مےٚ ہسا وُچھ اکھ بوٚڑ بارٕ بِچ اکھ اوس۔ بِچ، زہریٖلہٕ بِچ۔ یہِ تہِ ووت دٔریاو بٔٹھِس پٮ۪ٹھ۔ فرمو، تامَتھ آے اَمہِ سمندر منٛز کچھوٕ کھٔسِتھ۔ یہِ آیہِ سۄ نِنۍ ییٚمِس وَنان چھِ۔ یہِ آیہِ کھٔسِتھ، أمۍ کوٚر پان نوٚن، أمۍ بِچَن لگٲو وۄٹھ أمۍ سٕے کمرس پٮ۪ٹھ۔ چونکہ اہل اللہ یِم چھِ آسان بڑٕ، یِم چھِ ییٚلہِ کُنہِ کُن نظر دِنۍ، یِم چھِ بڑٕ سنان یِمن معاملاتن۔ یِم نہ عقلہِ وٲلۍ آسان، یِم چھِ یِمن معاملاتن سزان۔ یِم بے عقل سٲنۍ پٲٹھۍ آسان، تِم چھِ وَنان، "اَدٕ گٔے کٲمہ"، یِم چھِنہٕ یِمن معاملاتن سنان۔ مگر یِم اہل اللہ، یِم عقلہِ وٲلۍ چھِ آسان، یِم چھِ ہر کُنہِ معاملس۔ اللہ اکبر کبیرہ۔ فرماوان، سری سقطی علیہ الرحمہ فرماوان، ییٚلہِ مےٚ یہِ معاملہٕ وُچھ، فرماوان، اتی لوگ أمۍ نِنہِ یا أمۍ کچھوَن لوگ وۄنۍ آب مٔنٛزۍ پکُن۔ أمۍ لٲج پنٕنۍ وتھ، لٲج أمۍ بیٚیِس بٔٹھِس کُن۔ یعنی اکہِ بٹھِ پٮ۪ٹھ چھُس یہِ بِچ تارُن بیٚکِس بٔٹھِس۔ أمۍ لوگ اَمی آیہِ پکُن۔ فرماوان، أسۍ گٔے وۄنۍ بیٚیہِ دٔنٛدۍ، أسۍ تہِ وٲتۍ تامَتھ بیٚکِس بٔٹھِس، یہِ تہِ ووت، یہِ بِچ تہِ ووت، یہِ نِنۍ تہِ وٲژ، یہِ بِچ ہٮ۪تھ، یہِ تہِ ووت اَپارِ بٔٹھِس تامَتھ۔ فرماوان، أمۍ بِچَن دِژ، یہِ لٔج یہِ بوٚٹھ، یہِ کچھوٕ لوٚگ بوٚٹھ یا یہِ نِنۍ لٔج بوٚٹھ، اَمہِ پَتہٕ دِژ أمۍ بِچَن وۄٹھ تہٕ کھوٚت سمندر بٔٹھِس۔ یعنی أمۍ نِنہِ تور یہِ بِچ اَکہِ بَٹھِ پٮ۪ٹھ بیٚکِس بٔٹھِس تام۔ فرمان، أسۍ چھِ نظر دِوان، اما یہِ کیٛاہ معاملہٕ؟ أمِس بِچَس گژھُن کوٚت؟ یہِ سوٗز کٔمۍ، یہِ کٔمۍ سوٗز اور یہِ نِنہِ کٔمۍ سوٗز؟ ییٚمہِ ساتہٕ یہِ بِچ ووت اَتھ بٔٹھِس پٮ۪ٹھ، نِنہِ اوس تیار پیاران، کر واتہِ یہِ بِچ؟ اور أمۍ تور یہِ اَپارِ بٔٹھِس، أمِس کیٛاہ کرُن؟ فرمان، أسۍ ییٚلہِ برونٛہہ کُن وٲتۍ، یہِ بِچ چھُ پکان، اَمہِ ہۄکھرِ پٮ۪ٹھ چھُ پکان، زٔمیٖن پٮ۪ٹھ چھُ پکان، تامَتھ ووت أکِس کُلِس تَل، أسۍ تہِ وٲتۍ کُلِس تَل، اَتہِ چھُ اکھ شخص شراب کِس حالتس منٛز پیوٚمُت۔ یہِ چھُ نشہٕ کِس حالتس منٛز گوٚمُت مدہوش۔ أمۍ چھُ شراب چوٚمُت، یہِ چھُ بے ہوش گوٚمُت۔ فرماوان اکھ، یہِ اوس وۄنۍ اکھ کتھا، یہِ بے ہوش اوس گوٚمُت۔ یُس بہٕ ونان تۄہہِ، رۄب کوتاہ چھُ مہربان پننٮ۪ن بندن پٮ۪ٹھ۔ فرشتن چھُ ہاوان نیکی سانہِ، مگر بد عمل چھُکھ نہٕ ہاوان، بد عمل چھُکھ نہٕ ہاوان کینٛہہ۔ یعنی گۄناہ، أسۍ چھِ گۄناہ گار، مگر رۄب چھُنہٕ اَسہِ رُسوا کران۔ خۄدایا، یِتھ پٲٹھۍ ژےٚ دُنیاہَس منٛز اَسہِ پردٕ کران چھُکھ، یِتھَے پٲٹھۍ کٔرۍ زِ پردٕ اَسہِ آخرتس اندر۔ اللہ اکبر۔ فرماوان ییٚلہِ أسۍ نزدیٖک وٲتۍ، یہِ چھُ بے ہوش گٔژھِتھ یہِ شراب چٮ۪تھ یہِ شخص پیوٚمُت۔ وۄنۍ اوس اکھ مسلہٕ، یہِ شراب چھُن چوٚمُت، بے ہوش چھُ گوٚمُت، مےٚ کُن تھٲیِو خیال۔ فرمان، اکھ سیاہ زہریلہٕ سرُپھ چھُ أمِس یٔڈ پٮ۪ٹھ سوار گوٚمُت۔ کٔمِس؟ أمِس شرٲبِس چھُ گوٚمُت۔ یہِ چھُنا أمِس نِندٕر چھِ أمِس پیٚمٕژ، یہِ چھُ میدٕ ہوش، تامَتھ چھُ سرُپھ آمُت، یہِ چھُ أمِس کھوٚتمُت یٔڈ پٮ۪ٹھ۔ یہِ چھُ نزدیٖک أمِس ہٮ۪وان کنَس تام واتنَس تہٕ اَتٮ۪ن دِیَس ٹۄپھ، ترٛایَس زہر۔ فرمان، یُتُے کال ووت بِچ، یُتُے کال ووت بِچ۔ بِچ کٔمۍ اوٚن؟ أمۍ کچھِ ون یا أمۍ نِنہِ اوٚنُن تہٕ واتنووُن اَتھ کُلِس نِش، خۄشکی نِش۔ اَمہِ پتہٕ ووت یہِ بِچ اوٚتَن۔ فرمان، یان یوٚتَن بِچ ووت، سرُپھ چھُ تیار أمِس ٹۄپھ دِنہٕ خٲطرٕ۔ بِچ ووٚتھ، یہِ چھُ أمِس سرپھہٕ سٕنٛدِ کھۄتہٕ زیادٕ زہر تھاوان۔ یہِ ووٚتھ، أمۍ دِژ أمِس یَتھ ۂٹِس أمِس سرپھس تھپھ، چھۄر چھۄر کرنووُن تہٕ پتھر پووُن تہٕ أتنَسٕے مورُن۔ اَمہِ پتہٕ ووت یہِ بِچ واپس، ہُتہِ ٲس نِنہِ پیاران، أمِس پٮ۪ٹھ گوٚو سوار، بیٚیہِ ووت پننہِ جایہِ۔ یہِ کٔمۍ واتنوو؟ یہِ کیٛاہ معاملہٕ؟ فرمان، ییٚلہِ سُہ معاملہٕ، أسۍ آے واپس، بہٕ گوس أمِس واپس، أمِس شخصس یہِ کوٚرُم بیدار، دوٚپمَس، اے شخصا، بیدار گژھ، ژٕ چھُکھا وُنہِ تہِ شراب کِس حالتس اندر؟ ژٕ چھُکھا وُنہِ تہِ نشہٕ کِس حالتس اندر؟ وُنہِ تہِ پھُٹُکھ نا؟ اے گُنہگار شخصا، وُنہِ تہِ پھُٹُکھ نا؟ رۄب کوتاہ چھُے مہربان۔ دوٚپنَس، کیٛاہ معاملہٕ؟ دوٚپنَس، یِتھ پٲٹھۍ چھُ معاملہٕ، سرُپھ اوسُے یٔڈ پٮ۪ٹھ سوار، سُہ اوسُے یہِ تیار ٹۄپھ دِنہٕ خٲطرٕ۔ ہُتہِ اوٚن پننہِ واجہِ منٛز رۄبن بِچ کٔڑِتھ، نِنہِ پٮ۪ٹھ کوٚرُن سوار، سمندر مٔنٛزۍ اوٚنُن، ژےٚ نِش واتنووُن، سرپھس دِژٕن ٹۄپھ، ژٕ کوٚرنکھ آزاد۔ ییٚمۍ خۄدایَن یہِ سورُے چانہِ باپتھ کوٚر، ژٕ چھُکھا وُنہِ تہِ شراب کِس حالتس اندر؟ فرماوان، ییٚلہِ یہِ واقعہ بوٗزُن، ییٚلہِ أمِس شخصن یہِ، أمۍ جوانن یہِ واقعہ بوٗز، أمۍ ووٚد رۄب سٕنٛدِ بارگاہہِ اندر، تائب بنیو، توبہٕ کوٚرُن اور معاف کوٚرُس ذاتِ ذوالجلال حضرت اللہ۔ یعنی رۄب کوتاہ چھُ مہربان پننٮ۪ن بندن پٮ۪ٹھ، دُنیاہس اندر تہِ گۄناہ کٔرِتھ چھُس پردٕ کران رب العالمین۔ یہِ چھُنہٕ تٔمِس بنی اسرائیل سٕنٛدۍ پٲٹھۍ، یُس بنی اسرائیلس اندر کانٛہہ گۄناہ کران اوس، پتہٕ اوس تتھ گۄناہس منٛز مران۔ اگر کانٛہہ شخص زِنا کران کران مرِ ہا، تٔمِس اوس صُبحٲے دروازس پٮ۪ٹھ لیکھِتھ آسان، یہِ شخص موٗد فلٲنۍ گۄناہس اندر۔ یہِ کِژھ رُسوٲیی ٲس؟ یہِ کِژھ رُسوٲیی ٲس؟ یعنی ییٚلہِ کانٛہہ شخص کُنہِ بدکردٲری منٛز مرِ ہا، پتہٕ آسہِ صُبحن تٔمِس دروازس لیکھِتھ، یہِ شخص موٗد فلٲنۍ سۭتۍ، فلٲنِس سۭتۍ اوس بدکردٲری کران۔ یہِ کِژھ رُسوٲیی چھِ؟ مگر یتھ اُمتس پٮ۪ٹھ کوتاہ چھُ مہربان رب العالمین۔ أسۍ چھِ کم کم گۄناہ کران، گۄناہن منٛز چھِ أسۍ انتقال تہِ کران، مگر أسۍ چھِ تٔمِس برابر تِتھے پٲٹھۍ کفن دفن کران، یِتھ پٲٹھۍ أکِس نمازِ گُزارس کران۔ کیازِ؟ اَسہِ چھَنہٕ پتہ کہِ کُس چھُ گۄناہ گار، کُس چھُ ثواب گار، کُس چھُ نیک، کُس چھُ بد، أسۍ چھِنہٕ یہِ زانان، تِکیازِ اَتھ چھُ پردٕ کران ذاتِ ذوالجلال حضرت اللہ۔ یہِ چھُ مہربان رب العالمین پننٮ۪ن بندن پٮ۪ٹھ۔ تاکہِ علماء فرماوان، تۄہہِ چھُو معلوم اکھ موج کوتاہ محبت چھِ پننِس اولادس سۭتۍ کران، کوتاہ محبت چھِ کران۔ اگر اولاد خبر ہزارہا نافرمٲنی پننِس مٲلِس ماجہِ ہٕنٛز کرِ، خصوٗصاً ماجہِ ہٕنٛز، ہزارہا نافرمٲنی، مگر اگر أمِس نافرمان اولادس کُنہِ ساتہٕ کھۄرس اَژِ کوٚنٛڈ، وٲے ژَلٮ۪س نیٖرِتھ، ماجہِ چھُ یہِ زخم کتھ لگان؟ دِلس۔ أمِس چھُنہٕ اَمہِ ساتہٕ یاد روزان، أمۍ اولادن کوتاہ ستم کوٚر مےٚ، یہِ چھُنہٕ أمِس یاد روزان۔ یہِ چھُنہٕ أمِس اولاد سُنٛد یہِ وٲے کرُن زران۔ یہِ کٔمِس چھِ شفقت؟ ماجہِ۔ مگر فرماوان علماء کرام، اگر أکِس ماجہِ ییٖژاہ شفقت چھےٚ، اگر یِژھے شفقت 70 شفقت رلاوو، کۭژاہ؟ 70 شفقت رلاوو، یہِ کِژھ شفقت بنہِ؟ فرما، امہِ کھۄتہٕ تہِ چھُ زیادٕ خدا کران پننٮ۪ن بندن سۭتۍ محبت۔ کٔمِس بندس سۭتۍ؟ ثواب گارس سۭتۍ نہ، گۄناہ گارس سۭتۍ۔ تِکیازِ أکِس حدیثس اندر چھُ آمُت، صحیح حدیثس اندر چھُ آمُت، فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، اللہ تعالیٰ ہس چھِ پسند گۄناہ گار جماعت، گۄناہ گار۔ خیال تھٲیزیو، اللہ تعالیٰ چھِ پسنٛد گۄناہ گار، مگر تِم گۄناہ گار یِم گۄناہ کرن، پتہٕ کرن توبہٕ۔ یِم گۄناہ کرن، پتہٕ کرن توبہٕ۔ یِم گۄناہ کرن، پتہٕ کرن توبہٕ۔ یِم گۄناہ گار چھِ اللہ تعالیٰ ساروی کھۄتہٕ زیادٕ پسنٛد۔ حتیٰ کہ یہِ تہِ چھُ آمُت حدیث اندر، أتھۍ حدیث پاکس اندر چھُ آمُت، صحیح حدیثن منٛز چھُ فرماوان، فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، اگر کانٛہہ جماعت، اگر اللہ تعالیٰ سٕنٛدۍ بندٕ گۄناہ کرٕنۍ ترٛاوان، اگر خداے سٕنٛدۍ بندٕ گۄناہ کرٕنۍ ترٛاوان، گۄناہ کرن نہٕ، یہِ کوتاہ گژھُن خدایس پسنٛد آسُن؟ یعنی اگر اکھ جماعت وُنہِ وعدٕ کرِ، دپہِ، أسۍ کرو نہٕ گۄناہ، اگر اکھ جماعت رۄب سٕنٛز بندٕ گۄناہ کرٕنۍ ترٛاوان، بالکل کرن، ٹوٹلی کرن انکار، گۄناہ کرن نہٕ کِہیٖنۍ، رۄب کوتاہ خۄش گژھِ گژھُن آسُن، رۄب کوتاہ مہربان، رۄبس کۭژاہ پسنٛد گژھِ یہِ جماعت آسٕنۍ۔ دپان نہ، نبی پاک فرمان، اللہ تعالیٰ نی تتھ جماعتس واپس۔ کتھ جماعتس؟ یۄس گۄناہ کرٕنۍ ترٛایہِ، گۄناہ کرِ نہٕ، تتھ جماعتس نی اللہ تعالیٰ واپس۔ تتھ جماعتس انہِ تورٕ، یِم گۄناہ کرن، گۄناہ کٔرِتھ منٛگن خدایس توبہٕ۔ امہِ اندرٕ کیٛاہ درٛاو مقصد؟ مقصد چھُ یہِ کہِ اللہ تعالیٰ چھُ تٔمِس گۄناہ گار سُنٛد اوٚش تیوٗتاہ پسنٛد، تِکیٛازِ ییٚلہِ أکِس شخصس گۄناہ گژھِ، تیٚلی وَدِ، تیٚلی کرِ توبہٕ۔ ییٚمِس نہٕ گۄناہٕے گژھن، سُہ ما پھٕٹہِ؟ دَپہِ، مےٚ کتھ چھُ، مےٚ نے چھُنہٕ گۄناہٕے گژھان۔ تۄہہِ چھُو کتھ فِکرِ تران؟ مےٚ نے چھُنہٕ گۄناہٕے گژھان، مےٚ کتھ چھُ وَدُن؟ وَدناوان چھِ اِنسانس پنٕنۍ گۄناہ، وَدناوان چھِس پنٕنۍ عقل۔ ییٚلہِ یاد چھُس پٮ۪وان کُنہِ ساتہٕ، خدایا، مےٚ کیٛاہ اوس کرُن تہٕ مےٚ کیٛاہ کوٚر؟ مےٚ ژےٚ یہِ جوٲنی یا ییٚلہِ بُزرگی منٛز واتان چھُ، یہِ بُزرگی منٛز یہِ بنٛدٕ واتان چھُ، یہِ چھُنہٕ پننہِ کۄٹھِ پٮ۪وان، أمِس چھُ پتہٕ یاد پٮ۪وان، خدایا، ژےٚ ٲسٕے مےٚ جوٲنی دِژمٕژ۔ تتھ جوٲنی منٛز اگر بہٕ تُلہٕ کتُر تہِ پھُٹراوہا، سُہ تہِ اوس نہٕ مُشکِل، مگر از گژھِ مےٚ وۄنۍ آسُن گیٖزرُک آب، از گژھِ مےٚ آسُن وۄنۍ گرم آب، تیٚلہِ تہِ چھُ گژھان وضوٗ کرُن مُشکِل أکِس بُزرگس، چھُنہ گژھان؟ أمِس چھُ اَمہِ ساتہٕ پتہٕ یاد پٮ۪وان، خدایا، مےٚ ٲس جوٲنی، سۄ گُزٲرٕم غفلتس اندر۔ وۄنۍ چھُ أمِس اوٚش وسان، وۄنۍ چھُ یہِ پھُٹان۔ یہِ اوٚش چھُ خدایس أکِس تٔمِس یُس ثواب گار آسہِ، نیک آسہِ، پتہٕ وَدِ، تٔمۍ سٕنٛدِ وَدنہٕ کھۄتہٕ چھُ سُہ وَدُن زیادٕ پسنٛد یُس گۄنہہ گار آسہِ، تَمہِ پتہٕ وَدِ۔ کیٛازِ یہِ چھُ گۄنہن ہُنٛد اوٚش۔ یہِ چھُ نادم تہٕ پشیمٲنی ہُنٛد اوٚش۔ یہِ چھُ تٔمِس شخصہٕ سُنٛد اوٚش یُس ییٚمۍ گۄناہ کٲری کٔر، اَمہِ پتہٕ گوٚو نادم تہٕ پشیمان۔ یہِ چھُ تٔمۍ سُنٛد اوٚش۔ ییٚلہِ یہِ اوٚش ہاران چھُنہ، اَمہِ قٕسمُک اوٚش، اللہ تعالیٰ چھُ اوٚش ہُمِس نیک سٕنٛدِ کھۄتہٕ زیادٕ۔ مگر بیٛاکھ گوٚو، ییٚمۍ گۄناہ کٔرۍ، مگر گۄناہو سۭتۍ لوٚگُس دِلس اکھ داغ، دوٚیِم گۄناہ کوٚرُن بیٛاکھ داغ، ترٛیٚیِم گۄناہ کوٚرُن بیٛاکھ داغ۔ اور ییٚلہِ گۄناہ کران کران گوٚو، أمِس چھُ تیُتھ داغ، أمِس چھُ تَمہِ آیہِ یہِ دِل گژھان، یہِ چھُ سیاہ سیاہ گژھان یہِ دِل۔ اَمہِ پتہٕ اگر خبر کیٛاہ تٔمِس برٛونٛہہ کنہِ گژھِ، أمِس چھُنہٕ دِل تَمہِ پتہٕ پھُٹان۔ مگر میانیو عزیزو، بہتر چھُ یہِ اِنسانس گۄناہ گوٚو، صبح پٮ۪ٹھ شام تام أمِس پَزِ شامن پننِس پانس محاسبہٕ کرُن۔ خدایا، ژےٚ دیُتتھم صبح پٮ۪ٹھ شام تام یہِ دۄہ، مےٚ کیٛاہ اوس کرُن، مےٚ کیٛاہ کوٚر؟ أمِس چھُ شامنٕے پننِس پانس حساب ہیوٚن۔ أمِس چھُنہٕ صبحس پیارُن کینٛہہ، أمِس چھُنہٕ اکھ دۄہ پیارُن کینٛہہ، أمِس چھُنہٕ قیامتس تام پیارُن، أمِس چھُنہٕ مرنس تام پیارُن۔ أمِس چھُ صبح پٮ۪ٹھ شام تام، أمِس چھُ شامنٕے محاسبہٕ پننِس پانس کرُن۔ تاکہ اگر کانٛہہ گۄناہ گوٚمُت آسٮ۪س، أمِس چھُ اَمے ساتن توبس منٛز وسُن، أمِس چھُ اَمے ساتن توبہٕ کرُن، خدایس معاف منٛگُن، دِیو اللہ تعالیٰ بوزِ، أمِس کرِ اَمے ساتہٕ معاف۔ ورنہ اگر یِم گۄناہ اَمے آیہِ أسۍ ترٛاوو، أسۍ کرو نہٕ توبہٕ، کرو نہٕ کینٛہہ، أسۍ منٛگو نہٕ خدایس معٲفی کینٛہہ، یہِ گۄناہ چھُ اَمہِ آیہِ گژھان، یہِ چھُ دِلس اکھ داغ لگان۔ اور ییٚلہِ داغن پٮ۪ٹھ داغ لوٚگ، داغن پٮ۪ٹھ داغ لوٚگ، یہِ چھُ دِل پتہٕ سورُے داغٕے داغ بنان۔ اتھ یہِ دِل چھُنہٕ پتہٕ پھُٹان۔ لہذا گژھِ گۄناہ گوٚو، سۭتی گژھِ خدایس توبہٕ منٛگُن۔ کُنہِ ساتہٕ باسیو سہون کانٛہہ خیال اندر، خیال آو، اَمی ساتہٕ گژھِ سجدس رکوعن منٛز وسُن، سجدس منٛز وسُن، دعا کرُن خدایس، خدایس معٲفی منٛگُن۔ اور اللہ تعالیٰ چھُ غفور الرحیم، اللہ تعالیٰ چھُ پننٮ۪ن بندن معاف کران۔ ییٚلہِ وۄنۍ أکِس بندس گۄناہ گوٚو، وۄنۍ روٗد یہِ غفلتس اندر، أمِس توٚگ نہٕ وۄنۍ سۭتۍ سۭتۍ پننٮ۪ن گۄنہن معاف کرناوُن، مگر اللہ تعالیٰ چھُ تیٚلہِ تہِ سانہِ خٲطرٕ دروازٕ تھٲومٕتۍ یَلہٕ۔ اَسہِ چھِنہٕ دربار ہٲومٕتۍ، اَسہِ چھَنہٕ وَتھ ہٲومٕژ، اَسہِ چھَنہٕ ہٲومٕژ، اَسہِ چھَنہٕ وَتھ ہٲومٕژ، مگر اَسہِ چھِ سۄ وَتھ کَرٕنۍ اختیار۔ اللہ تعالیٰ فرماوان قرآنس اندر فرماوان، "ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما۔" فرماوان، فرماو حض یا رسول اللہ صلی اللہ علیہ وسلم یِمن میانٮ۪ن بندن، "ولو أنهم إذ ظلموا"، بیٚیہِ ییٚلہِ یِم میٲنۍ بندٕ، اے میانیو بندو، ییٚلہِ تۄہہِ باسہِ کہِ اَسہِ کوٚر پننٮ۪ن پانن پٮ۪ٹھ ظُلم، پننٮ۪ن نفسن پٮ۪ٹھ ظُلم، تیٖتیٛاہ آسن تۄہہِ گۄناہ کٔرمٕتۍ، تۄہہِ آسہِ نہٕ وۄنۍ بخشن بعد باسان، تۄہہِ آسہِ باسان کہِ وۄنۍ کیٛاہ میلہِ نہٕ اَسہِ معاف کینٛہہ، معٲفی کینٛہہ، وۄنۍ کرِ نہٕ اللہ تعالیٰ اَسہِ معاف کینٛہہ۔ "ولو أنهم إذ ظلموا"، ییٚلہِ تۄہہِ ظُلم پننٮ۪ن نفسن پٮ۪ٹھ کٔرِو، ییٚلہِ تۄہہِ گۄناہو، ییٖتیٛاہ گۄناہ آسن کٔرمٕتۍ، تۄہہِ آسِوٕ گۄناہو نال وولمُت، تۄہہِ آسہِ نہٕ وۄنۍ مغفرت ہٕنٛز اُمیدا باسان کِہیٖنۍ، تَمہِ ساتہٕ کٔرۍزیو کٲم، تَمہِ ساتہٕ ٲسۍزیو گژھان در دربارِ محمد رسول اللہ۔ تَمہِ ساتہٕ ٲسۍزیو گژھان در دربارِ محمد۔ تَمہِ ساتہٕ ٲسۍزیو گژھان میٲنِس محبوب سٕنٛدِس دربارس اندر۔ تتٮ۪ن ٲسۍزیو پنٕنۍ غم، پنٕنۍ یِم گۄناہ ٲسۍزیو پیش کران در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پنٕنۍ غم، پنٕنۍ ستم ٲسۍزیو ونان رسول کریمس صلی اللہ علیہ وسلمس۔ فرماوان، اگر تۄہہِ نبی آسِوٕ معاف کران، اے میانیو بندو، اگر تۄہہِ میون محبوب آسِوٕ معاف کران، تُہۍ ٲسۍزیو زانان، اَسہِ کوٚر معاف پروردگارن۔ کٔرِو سبحان اللہ۔ ییٚلہِ تۄہہِ میون نبی آسِوٕ معاف کران، تُہۍ ٲسۍزیو زانان، اَسہِ کوٚر نہٕ نبیَنٕے یوت معاف، اَسہِ کوٚر معاف پروردگارن۔ تِکیازِ نبی سُنٛد بخشُن چھُ خۄداے سُنٛد، نبی سُنٛد عنایت کرُن چھُ خۄداے سُنٛد عنایت۔ اور اگر وۄنۍ کٲنٛسہِ نعوذ باللہ من ذالک نبی نِیہِ، سُہ گوٚو خۄداے سُنٛد نیُن۔ ییٚمِس نبی دِیہِ، سُہ گوٚو خۄداے سُنٛد۔ علامہ ابن کثیر چھُ اتھ تفسیر، اتھ آیتس شرح کران۔ تھٲیزیو یاد، یہِ چھُ اہل الحدیثن ہُنٛد مفسر۔ یہِ چھُ اتھ شرح کران تفسیر، مشہوٗر تفسیر، تفسیر ابن کثیر۔ یہِ چھُ اتھ شرح کران، فرماوان، اکھ شخص آو اکہِ دۄہ، واریاہ دوٗرِ پٮ۪ٹھ چھُ آمُت یہِ شخص۔ یہِ چھُ اکھ اعرابۍ اکھ، کمہِ تام گامہٕ پٮ۪ٹھ آمُت واریاہ دوٗر۔ یوٗتاہ دوٗر چھُ یہِ کہِ یہِ آو تمہِ دۄہ، امہِ ساتن چھُ کینٛہہ دۄہ گٔمٕتۍ دُنیا ترٛٲومٕتِس رسول کریٖمس، مگر أمِس چھنہٕ یہِ پتہ ٲسمٕژ کینٛہہ۔ فرماوان، یہِ آو معلوٗم کران کران، فرماوان، تامتھ ییٚلہِ مدیٖنہ پاکس اندر ووت، یہِ چھُ أکسٕے أکسٕے پرٛژھان، مےٚ ہٲیتو نبی سُنٛد دربار۔ کیٛاہ سا، أمِس کیٛاہ گوٚمُت؟ أمۍ چھِ گۄناہ کٔرمٕتۍ۔ أمۍ چھِ گۄناہ کٔرمٕتۍ، یہِ چھُ گۄناہ گار۔ أمۍ بوٗز یہِ آیت۔ کۄس آیت؟ تیٚلہِ ما اوس قرآن یِتھ کِتٲبی شکلہِ اندر؟ أمِس ؤنۍ کٔمۍ تام یہِ آیت، دوٚپنَس، ژٕ کیٛازِ چھُکھ پریشان؟ رۄب چھُے ونان، ژٕ گژھ نبی سٕنٛدِس دربارس، اے گۄناہ گارو، تُہۍ گٔژھِو نبی صٲبنِس دربارس اندر، تتٮ۪ن مٔنٛگِو نبی صٲبس معاف، تۄہہِ کٔرِوٕ معاف پروردگار۔ یہِ آو، مگر ییٚلہِ مدیٖنہ ووت، اتہِ چھُ یہِ معلوٗم کران، مےٚ ہٲیتو نبی صٲبُن دربار۔ اتہِ ییٚمسٕے یہِ ونان چھُ، سُہ چھُ ودان۔ اتہِ ییٚمسٕے ونان، سُہ چھُ ودان۔ دپان، اما یِمن کیٛاہ گوٚو؟ یِم کیٛازِ یِمن نبی سُنٛد دربار ہاوان؟ مگر نبی صٲبن چھُ دُنیا بظٲہِر ترٛوومُت۔ یِم کیٛاہ ونان أمِس؟ تامتھ سمکھیوس اکھ ہتھ، دوٚپنس، ژٕ گژھ در خدمت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ الکریم، سُے یوت ہیٚکی ژےٚ ؤنِتھ کیٛاہ کر۔ فرمان یہِ گوٚو، فرمان علی المرتضیٰ ہس کوٚر عرض، دوٚپنس، مےٚ وَن تہٕ حض نبی سُنٛد دربار۔ دوٚپنس، ژےٚ کیٛاہ کرُن؟ ژٕ کتہِ پٮ۪ٹھ آکھ؟ بہٕ حض آس دوٗرِ گامہٕ پٮ۪ٹھ۔ ادٕ کرُن کیٛاہ چھُے؟ دوٚپنس، بہٕ حض چھُس گۄناہ گار، کوٹھ حض چھُ بوٚڑ گۄناہ گار۔ مےٚ حض چھُ ظُلم، ستم کٔرمٕتۍ پننِس نفسس سۭتۍ۔ بہٕ حض چھُس بد کردار۔ ادٕ وۄنۍ مےٚ حض بوٗز یہِ آیت کہِ اگر رۄب چھُم دپان، اگر ژےٚ پٔزۍ پٲٹھۍ بخشنٕچ ضروٗرت چھے، اگر ژےٚ مغفرت ضروٗرت چھے، ژٕ گژھ نبی صٲبنِس دربارس اندر۔ بہٕ آس توے لاران، بہٕ اوٚنُس پننیو گۄنہو ودنووُس، یِمو گۄنہو کرنووُس یوٗتاہ سفر، توے آس نبی سٕنٛدِ دربارس اندر۔ اے علی المرتضیٰ، مےٚ وَن، مےٚ ہاو تہٕ نبی سُنٛد دربار۔ دوٚپنَس، ژےٚ چھُے نا بوٗزمُت، آز ہے گٔے ییٖتیٛاہ دۄہ نبی صٲبَس یہِ دُنیا ترٛٲومٕتِس۔ اللہ۔ فرماوان، دوٚپنَس، توتہِ ہاوُم نبی سُنٛد دربار، بہٕ گژھٕ ہا، بہٕ مارہَس پان تٔتھۍ قبرِ نازَس نِش۔ اللہ اکبر۔ توتہِ ہاوتم یہِ روضے پاک کتٮ۪ن چھُ۔ بہٕ وَندٕ ہا زُو تتھ، بہٕ وَندٕ ہا زُو تتھ قبرِ نازس، یتھ قبرِ نازس منٛز تشریف تھٲوِتھ چھُ جناب محمد رسول اللہ۔ فرمان علی المرتضیٰ سۭتۍ اتھ مسجد نبویس اندر روضے پاکس نِش۔ فرماوُن، یا أمۍ وُچھ قبرِ نازِ محمد رسول اللہ، أمۍ دیُت پان اتھ قبرِ پٮ۪ٹھ بٔرِتھ۔ ییٚلہِ أمِس نظر پیٚیہِ اتھ قبرِ نازس کُن، أمۍ دیُت پنُن پان بٔرِتھ اتھ قبرِ نازس، میانہِ نبیا، مےٚ وَن بہٕ کوٚت گژھے؟ ربن ہوونم چون دربار، مگر بہٕ چھُسا یوٗتاہ بدنصیب، مےٚ لوٚب نہٕ وُنہِ چون دربار۔ مےٚ لوٚبمکھ نہٕ ژٕ تتھ حالتس اندر، بہٕ کرہے پنٕنۍ حال بیان میانہِ محبوب علیہ السلام۔ یِتھ پٲٹھۍ نہٕ أسۍ تہِ چھِ تتھ دورس اندر، أسۍ چھِ دپان أسۍ کرہو دیدارِ محمد رسول اللہ، مگر چھُنہٕ وٕنکیٚن مُمکِن اَسہِ۔ مُمکِن چھُ، مگر گژھو وۄنۍ تیٖتیٛاہ أسۍ مقبوٗل آسٕنۍ اَمہِ بارگاہٕکۍ۔ کۭتیٛاہ خۄش نصیٖب ٲسۍ تِم صحابی، تِمن ییٚلہِ کُنہِ ساتہٕ لول اوس یِوان نبی سُنٛد، تِم ٲسۍ گرٕ أتی تہٕ لاران ٲسۍ دربارِ محمد رسول اللہ۔ أسۍ تہِ گژھٕ ہاو وٕنکیٚس، مگر واے گژھن تِم چشمہٕ آسنہِ، یِمو چشمو سۭتۍ کرو دیدارِ محمد۔ أمۍ ترٛوو پنُن پان، پنُن پان لِتھنووُن أتی۔ دوٚپُن، میانہِ نبی، بہٕ نیرَے نہٕ تیُتھ کال، یوٚت کال نہٕ مےٚ سُفٲرِش کرکھ دربارگاہہِ ذاتِ ذوالجلالِ حضرتِ اللہ۔ اللہ اکبر۔ یہِ چھُ علامہ ابن کثیر لیکھان۔ أزِکۍ وۄنۍ شرک ؤنۍ تنس، بدعت ؤنۍ تنس، کفر ؤنۍ تنس، مگر تٔمۍ چھُ لیوٚکھمُت۔ تٔمۍ ووٚن نہٕ کفر بدعت، تٔمۍ کیٛاہ ووٚن؟ دوٚپُن، ییٚلہِ یوٚتن ووت، ییٚلہِ أمۍ پنُن پان اَتہِ مور، ییٚلہِ أمۍ پنُن پان اَتہِ موٚتھ، ییٚلہِ أمۍ مۄنٛگ نبی رحمتس، دوٚپنس، میانہِ نبی، بہٕ نیرَے نہٕ تیُتھ کال، بہٕ نیرٕ ہا، مگر گژھٕ کوٚت، مےٚ رٹہِ کُس؟ کیٛازِ رۄبن ہوونم صرف چون دربار۔ بہٕ آسے توے چٲنسٕے دربارس اندر، بہٕ نیرے نہٕ تیُتھ کال۔ یہِ چھُ ابن کثیرس اندر لیکھِتھ، تفسیر ابن کثیرس اندر، قرآن کِس تفسیرس اندر۔ فرمان، بہٕ نیرے نہٕ تیُتھ کال، یُتھ کال نہٕ مےٚ سفٲرِشی بنکھ، یُتھ کال نہٕ مےٚ معاف کرناوکھ رۄب سٕنٛدِس دربارس اندر۔ مگر فرماوُن، یہِ ہسا اوس، یہِ اوس نہٕ بد عقیدٕ کینٛہہ، یہِ اوس خۄش عقیدٕ۔ یہِ اوس کیٛاہ؟ ییٚلہِ خۄش عقیدٕ اوس، تیٚلے مۄنٛگُن۔ نتہٕ دَپہِ ہے، قبرِ منٛز کیٛاہ چھُ؟ وَنہِ ہا نا؟ نتہٕ دَپہِ، اَتہِ کیٛاہ چھُ؟ یہِ یی ہا اَتہِ نیٖرِتھ، یوکُن پَرِ ہے نٮ۪ماز، خۄدایَس منٛگہِ ہا۔ دَپان، نہ، خۄداے نے ووٚنُے نہٕ مےٚ اَتٮ۪ن نٮ۪ماز پَر۔ رۄبَن دوٚپنَم، ژٕ منٛگ نبی صٲبَس۔ یہِ چھُ قرآن۔ لہذا بہٕ کَتہِ ترٛاوٕ یہِ دربار تہٕ گژھٕ بدل دربارَس؟ اگر مےٚ رۄبَن آسہِ ہا ووٚنمُت اَتٮ۪ن کہِ ییٚلہِ ژٕ گۄناہ گار گژھکھ، اَمہِ پَتَن پَر نٮ۪ماز تہٕ نٮ۪مازِ منٛز منٛگ مےٚ معاف، تہٕ چلو بہٕ مانہٕ ہا۔ مگر رۄبَن دوٚپنَم، ژٕ گژھ دربارِ محمد۔ أمۍ ییٚلہِ أتی پان مور، أتی پان مور۔ فرماوان، اَمہِ آیہِ مور أمۍ پان، اَمہِ آیہِ مۄنٛگ أمۍ، اَمہِ آیہِ مۄنٛگ أمۍ نبی رحمتس سۭتۍ۔ فرماوان، اَمہِ روضے پاک منٛز گٔے آواز، اللہ اکبر۔ یہِ چھُ علامہ ابن کثیر لیکھان۔ دوٚپان، یہِ چھُ اہل الحدیث عٲلِم چھُ۔ یہِ چھُ علامہ ابن تیمیہ سُنٛد شاگرد، ییٚمۍ اہل الحدیثن ہٕنٛز بُنیاد چھِ ترٛٲومٕژ۔ مشہوٗر تفسیر طبری، تفسیر ابن کثیر۔ فرمان روضہ اَمہِ قبرِ شریف منٛز گٔے آواز، اے شخصا، اے شخصا، نیر گژھ خۄش، ژےٚ کوٚرنَے معاف پنٕنۍ میٲنۍ پروردگارن۔ ژےٚ مۄنٛگُتھ یتھ دربارس اندر، ژےٚ لوگُتھ ودن وار یتھ دربارس اندر، ژےٚ لوگُتھ ودن وان یتھ دربارس اندر۔ نیر، ژےٚ گوٚوُے، ژےٚ گوٚوُے، ژےٚ گوٚوُے مہربان رب العالمین، ژےٚ کوٚرُے توبہٕ قبوٗل ذاتِ ذوالجلالِ حضرتِ اللہ۔ توے میانیو عزیٖزو، اگر أسۍ توبہٕ پٔزۍ پٲٹھۍ منٛگُن چھُ، اَسہِ چھُ گۄڈٕ گژھُن دربارِ محمدُر۔ مگر کرو کیٛاہ؟ گژھاو توٚت مدیٖنہ پاک، چھُنہٕ تیوٗتاہ طاقت۔ اللہ ما چھُ؟ أسۍ چھِ گۄنہہ گار، أسۍ چھِ غریٖبن ہٕنٛز جماعت، چھُنہٕ تیوٗتاہ سرمایہِ۔ أسۍ گژھاو تٔتی، لاگہوس ودن وان، دپو یِتھ پٲٹھۍ سُہ شخص آوٕے تمہِ ساتن، صحابن ہُنٛد دور اوس، تمہِ ساتن آو، صحابو ووٚنُس نہٕ کینٛہہ، ژٕ چھُکھ مُشرِک۔ تمہِ ساتہٕ ٲسۍ صحابی، علی المرتضیٰ اوس، ابو بکر صدیق اوس، سیدنا فاروق اعظم اوس، رضی اللہ، رضوان اللہ تعالیٰ علیہم اجمعین۔ صحابین ہُنٛد دور اوس، کمٕے کینٛہہ دۄہ ٲسۍ نا گٔمٕتۍ نبی صٲبس دُنیا ترٛٲومٕتِس بظٲہر۔ اگر امہِ ساتن فتوا دِہن صحابی، حق اوس، اوس نا؟ مگر صحابیو دیُت نہٕ فتوا، صحابیو دیُت نہٕ فتوا، شرک و کفرُک فتوا دیُت نہٕ صحابیو، صحابیو دیُت نہٕ فتوا، مگر وہابی چھُ فتوا دِوان، صحابی چھُنہٕ فتوا دِوان، گژھِ یاد تھاوُن۔ مگر میانیو عزیزو، أمۍ لوگ ودن وان، مگر سانہِ خٲطرٕ گٔے وتھ یلہٕ۔ خبر اسہِ ما ونہِ ہا وٕنکیٚنس کانٛہہ، یہِ اوس نبی صٲبنِسٕے دورس اندر، تمہِ پتہٕ روٗد نہٕ یہِ، تمہِ پتہٕ روٗد نہٕ یہِ۔ مگر أمۍ شخصن کمہِ ساتن مونٛگ؟ بظٲہر اوس نبی صٲبن دُنیا ترٛوومُت۔ گوٚو، سانہِ خٲطرٕ گٔے وتھ صاف، سانہِ خٲطرٕ گٔے وتھ کلیئر۔ اگر أسۍ تہِ گۄنہہ گار چھِ، اگر أسۍ تہِ پننٮ۪ن گۄنہن معاف چھُ کرناوُن، اَسہِ چھُ گۄڈٕ ژھانڈُن نبی صٲبُن دربار۔ اگر اتہِ اسہِ معٲفی میٖج، اسہِ کرِ معاف ذاتِ ذوالجلال حضرت اللہ۔ سارنٕے چھا ضروٗرت؟ گۄڈٕنیتھ منٛگو أمِسٕے أسۍ، تِکیازِ اَسہِ چھُ گۄڈٕ نبی صٲبُن دربار ضروٗرت۔ تِکیازِ ییٚلہِ تہِ کٲنٛسہِ صحابیَس کانٛہہ مُشکِل اوس آسان، سُہ کوٚت اوس گۄڈٕ یِوان؟ سُہ اوس یِوان گۄڈٕ یِوان نبی صٲبنِس دربار۔ پَتہٕ اوسُس نبی صٲبٕے وَنان، ژےٚ کیٛاہ چھُے، ژےٚ کوٚت چھُے گژھُن، ژےٚ کِتھ پٲٹھۍ کَری معاف رب العالمین۔ أسۍ منٛگو گۄڈٕ أمِسٕے نبی، دَپَس، بہٕ ژھارتھ جایہِ جایہِ یا محمد، بہٕ ژھارتھ جایہِ جایہِ۔ تِکیازِ أمۍ تہِ مونٛگ، دراصل یی مونٛگ أمۍ تہِ، مگر أمۍ مونٛگ عربی پٲٹھۍ۔ کٔمۍ؟ أمۍ شخصن تہِ مونٛگ یی، تِکیازِ أمۍ ژھور نہٕ گۄڈٕ نبی۔ دوٚپنَس، بہٕ حظ آو سا یوٗتاہ دوٗرِ پٮ۪ٹھ، مگر ییٚتہِ لوٚبمَکھ نہٕ، بہٕ کَتہِ حظ ژھارَتھ وۄنۍ میٛانہِ محبوٗب؟ مگر کم از کم یہِ اوس یُتھ خۄش نصیٖب، توتہِ لوٚبُن قبرِ ناز۔ کٔمۍ سُنٛد؟ جناب محمد۔ مگر أسۍ چھِ ییٖتیٛاہ دوٗر پیمٕتۍ، أسۍ چھِ ہندوستان کِس أکِس خطس منٛز پیمٕتۍ، أسۍ چھِ کٔشیٖرِ ہٕنٛدِس أکِس گامس منٛز پیمٕتۍ۔ اَسہِ چھُ ییٚتہِ پٮ۪ٹھ ناد لایُن رسوٗلِ کریٖمس۔ اَسہِ چھُ گۄڈٕ ژھانڈُن نبی صٲبُن دربار۔ اَسہِ گژھِ گۄڈٕ اَتہِ قبوٗلیت میلٕنۍ، اَسہِ گژھِ نبی تہِ وَنُن، تُہۍ چھِو پٔزۍ پٲٹھۍ میٲنۍ۔ ییٚلہِ نبی اَسہِ مَٹہِ ہیٚیہِ، اَسہِ ہیٚتہِ مَٹہِ کٔمۍ؟ مگر گۄڈٕ کُس گژھِ مَٹہِ ہیوٚن اَسہِ؟ اگر خۄدا دِیِن نجات، نبی صٲبٕے اَسہِ ناراض اوس، اگر راتھ دۄہ أسۍ سجدٕ کرو، پنُن ڈٮ۪کہٕ أسۍ گہناوو سجدس اندر، مگر نبی گژھِ نہٕ گۄڈٕ رٲضۍ کینٛہہ۔ رۄب کتہِ گژھِ رٲضۍ اَسہِ؟ رۄب کتہِ گژھِ رٲضۍ؟ اَسہِ چھُ نبی گۄڈٕ منناوُن۔ توے ما کرو گۄڈٕ عرض أسۍ أتھۍ دربارس اندر۔ دَپس، بہٕ ژھارتھ جایہِ جایہِ محمد، بہٕ ژھارتھ۔ مروزُم ژھایہِ محمد، مروزُم ژھایہِ۔ دَپُس، یوٗت کال ووتُم پھیران کوچہِ، یوٗت کال ووتُم پھیران۔ سٲری ؤنِو، یا رسول اللہ، یا رسول اللہ، یا رسول اللہ۔ یوٗت کال ووتُم یوٗت کال ووتُم کوچہِ وُٹھن پٮ۪ٹھ۔ پٮ۪ٹھ ہٮ۪تھ نِتھ۔ بُٹھن پٮ۪ٹھ ہٮ۪تھ ندایے یا محمد، بہٕ ژھارتھ۔ مہ روزُم ژھایہِ یا محمد، مہ روزُم یا محمد، بہٕ ژھارتھ۔ مہ روزُم ژھایہِ وَلہٕ حظ بیدار روٗزِو حظ سٲری۔ تِکیٛازِ اَسہِ چھُ گۄڈٕ ژھانٛڈُن نبی سُنٛد دربار۔ اَتہِ گژھِ اَسہِ میلُن گۄڈٕ، اَتہِ گژھِ اَسہِ بخشٲیِش میلٕنۍ۔ اَتہِ میلہِ اَسہِ بخشٲیِش، اَسہِ کوٚر معاف ذاتِ ذوالجلالِ حضرتِ۔ یہِ چھُ قرآنٕے وَنان اَسہِ۔ دوٚپُس، بہٕ ساروٕے ترٛوومُت دوٗرِ تنہٕ۔ قسم بخدا، ییٚلہِ تِم شعر چھِ پران، اَتھ تہِ چھُ اَمے قٕسمُک معنی، اَمے قٕسمُک معنی۔ یعنی سُہ چھُ أکِس شعرس منٛز وَنان، اے میانہِ محبوب علیہ السلام، جود، کرم، عفو، درگُزر، سُہ حظ چھُ أتھۍ قبرِ شریٖفس اندر، اَمہِ نٮ۪بر چھُنہٕ کُنہِ جایہِ۔ چھُ أکِس جایہِ شعرس اندر سُہ ونان عربی پٲٹھۍ، تَمیُک معنی چھُ یی، جود، کرم، عفو، درگُزر، یہِ چھُ أتھۍ منٛز۔ لہذا بہٕ کتہِ حظ ژھارس میانہِ محبوب؟ بہٕ کوٚت حظ گژھے؟ بہٕ کتھ حظ دربارس گژھے؟ اور اَمی آیہِ چھُ یہِ تہِ، بہٕ ساروٕے ترٛوومُت دوٗرِ تنہٕ، بہٕ ساروٕے ترٛوومُت دوٗرِ، مےٚ کُس چھُم ژےٚ سِواے؟ مےٚ کُس چھُم ژےٚ سِواے؟ یا محمد، بہٕ ژھارتھ۔ یا محمد، مہ روزُم ژھایہِ۔ یا محمد، بہٕ ژھارتھ جایہِ۔ دَپُس ژٕ یِکھ نا داغ سیٖنو ژےٚ بہٕ۔ کم کم غم، کم کم ستم، کم کم تکلیف آسن اَسہِ دِلس اندر۔ کٲنٛسہِ چھُنہٕ معلوم، خدایس تہٕ نبیس سوا چھُنہٕ کٲنٛسے معلوم، نہ ہٮ۪کو أسۍ کٲنٛسہِ ؤنِتھ۔ ہاں؟ توے دَپُس، میانہِ محبوبہٕ، ژٕ یِکھ نا داغ سیٖنو ژےٚ بہٕ، ژٕ یِکھ نا داغ سیٖنو ژےٚ بہٕ، بہٕ ہاوَے پنٕنۍ نیاے۔ بہٕ ہاوَے یا محمد، مہ روزُم۔ بہٕ ژھارتھ جایہِ۔ بہٕ ژھارتھ جایہِ۔ سارنٕے چھا ضروٗرت؟ سارنٕے چھا ضروٗرت؟ نہ، بیدار روٗزِو تیٚلہِ۔ سارنٕے چھا ضروٗرت؟ دَپُس، یا رسول اللہ، یا رسول اللہ، گرفتار چھُس بہٕ کوٚرمُت چانہِ کھۄتہٕ، گرفتار چھُس بہٕ کوٚرمُت چانہِ کھۄتہٕ، بہٕ وولنس مایہِ چانہِ، بہٕ حض وولنس مایہِ چانہِ، یا محمد، مہ روزُم ژھایہِ۔ بہٕ ژھارٕ جایہِ۔ بہٕ ژھارٕ جایہِ۔ کۭتیاہ آسن گۄنہگار، کۭتیاہ آسن عٲبدار، کۭتیاہ آسن بٮ۪مار، گۄنہو کٔرمٕتۍ بٮ۪مار، دُنہِکیو دادیو کٔرمٕتۍ بٮ۪مار۔ ہاں؟ دٲدۍ چھِ واریاہ قٕسمہٕ، مگر یِم کَمہِ سۭتۍ بَلَن؟ تَس مےٚ بَلہن دٲدۍ سٲری، یُد بہٕ مَلہٕ ہا۔ یا رسول اللہ، یا رسول اللہ، مےٚ بَلہن دٲدۍ سٲری، مَلہٕ ہا، مےٚ بَلہن دٲدۍ سٲری۔ نہ، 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 بُلند آوازِ منٛز ؤنِو۔ تَمہِ آیہِ ؤنِو، یہِ آواز واتہِ وٕنکیٚنَس، وٕنکیٚنَس واتہِ سٲنۍ آہوزٲری در مدینہ منورہ۔ تَتہِ پٮ۪ٹھ سوزِ شفا محمد رسول اللہ۔ مےٚ بَلہن دٲدۍ سٲری۔ مےٚ بَلہن دٲدۍ سٲری۔ میانہِ نبیا، مےٚ بَلہن۔ نظرن تل تھٲیِو سٲری پنٕنۍ پنٕنۍ گۄناہ، پنٕنۍ پنٕنۍ دٲدۍ، یِمن دادٮ۪ن نہٕ کُنہِ جایہِ چھُ علاج بنان۔ گۄناہن ہٕنٛدۍ دٲدۍ، یِمو گۄناہو سٲنۍ دِل چھِ کٔرمٕتۍ بٮ۪مار۔ تہٕ مےٚ بَلہن دٲدۍ سٲری۔ مےٚ بَلہن دٲدۍ سٲری۔ یُد بہٕ سُہ چونُے خاکہِ پایے۔ واے سُہ چونُے خاکہِ پایے۔ یعنی عاشقس تمنا، دپان، میلہِ نا مےٚ سۄ جاے، میلہِ نا مےٚ سۄ زٔمیٖن، میلہِ نا مےٚ سۄ میٚژ، یتھ میٚژِ پٮ۪ٹھ پایہِ ناز آسہِ ترٛوومُت محمد رسول۔ دپان، تِکیازِ بہٕ چھُس تتھ زمانس منٛز روزان، تتھ دورس منٛز روزان، خبر نبی صٲبُن نبی دی ما دیٖدار نہ دی ما۔ مگر اگر مدیٖنٕچ میٚژ تہِ آسہِ، تِکیازِ مےٚ چھُ یقیٖن تتھ مدیٖنہٕ چہِ میٚژِ پٮ۪ٹھ چھُ پنُن پایہِ ناز ترٛوومُت رسول کریٖمو، پنُن نعلانِ مُقدس ترٛوومُت رسول کریٖمو۔ دپان، وۄنۍ نہٕ نبی صٲب، وۄنۍ نہٕ، اگر نہٕ نبی صٲب مےٚ دیٖدار، مطلب، بہٕ وُنہِ تتھ لایق چھُس کہِ مےٚ دی نبی دیٖدار، یا نبی صٲبُن نالان میلہِ ہم، بہٕ چھُس نہٕ وُنہِ تتھ لایق۔ کم از کم اگر سۄ خاکٕے مےٚ میلہِ ہا، سۄ تہِ بنہِ ہا میانٮ۪ن دادٮ۪ن علاج۔ آسہِ نہ اَسہِ نصیٖبس، واتو نا در مدینہ منورہ، واتو نا در مدینہ منورہ، أسۍ دِمہو تتھ میٚژِ بوسہٕ، تاکہِ سۄ، تمہِ سۭتۍ بدلہِ ہا سون تقدیٖر، تمہِ سۭتۍ بدلہِ ہا سون تقدیٖر۔ مےٚ بلہن دٲدۍ سٲری، یُد بہٕ سُہ چونُے خاکہِ پایے۔ یا محمد، سُہ چونُے خاکہِ پایے۔ بہٕ ژھارتھ۔ مہ روزُم۔ مہ روزُم ژھایہِ ژھایے۔ یا محمد، مہ روزُم ژھایہِ۔ دپُس دِلُک گُل شن مےٚ زولو ہرد وا، دِلُک گُلشن مےٚ زولو ہر، دِلُک گُلشن مےٚ۔ ہرُد واو کیٛاہ گوٚو؟ یِتھ پٲٹھۍ ہرُد چھُ کُلِس یِوان، تَتھ چھِنہٕ تِم پَنہٕ ؤتھٕر پٮ۪وان ؤسۍ۔ ہرُد مٲنۍتو اَمے قٕسمُک، ہرُد چھُ گۄناہ تہِ۔ یعنی گۄناہو چھُس بہٕ ابتر کوٚرمُت، گۄناہو چھُس بہٕ ختم کوٚرمُت، گۄناہو چھُس بہٕ زٲلِتھ ترٛوومُت، گۄناہو چھُس بہٕ مۄکلومُت، یا دادیو چھُس بہٕ مۄکلومُت۔ ہاں؟ یعنی یُس تہِ کانٛہہ تکلیٖف آسہِ، اَتھ ہٮ۪کو أسۍ ؤنِتھ ہرُد، ہرُدُک واو۔ ہاں؟ یِتھ پٲٹھۍ ہرُد چھُنہ، ہرُد اَژان چھُ کُنہِ چیٖزَس، کُنہِ کُلِس ہرُد اَژان، سُہ چھُ ختم، سُہ چھُ مردٕ گژھان۔ یِتھَے پٲٹھۍ چھُس بہٕ مردٕ گوٚمُت۔ بہٕ چھُس گۄناہو مردٕ بنومُت، بہٕ چھُس دادیو مردٕ بنومُت، بہٕ چھُس عیال بٲری ختم کوٚرمُت، بہٕ چھُس تنگ دستی ختم کوٚرمُت۔ مختلف چیٖز چھِنہ۔ دَپُس دِلُک گُلشن مےٚ زولُم ہرد، دِلُک گُلشن مےٚ۔ نہ، بیدار روٗزِو سٲری، بیدار روٗزِو سٲری، تِکیٛازِ وٕنکٮ۪ن چھِ فرشتہٕ وسان سلامتی ہٮ۪تھ۔ تِم چھِ وسان رۄب سُنٛد سلام ہٮ۪تھ۔ توے روٗزِو بیدار سٲری، سٲری روٗزِو بیدار۔ دوٚپُس، یا رسول اللہ، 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 یا رسول اللہ۔ دِلُک گُلشن مےٚ۔ دِلُک گُل۔ ژٕ دِکھ نا مےٚ شُہُل سایہِ، ژٕ دِکھ نا مےٚ شُہُل سایہِ۔ یعنی میانہِ نبیا، مےٚ تہِ تیُتھ سایہِ، ییٚمہِ سۭتۍ مےٚ سُہ سبزار واپس یی ہا۔ ہاں؟ مےٚ تہِ تیُتھ سایہِ، مےٚ تہِ سُہ سایہِ، ییٚمہِ سۭتۍ مےٚ لۄکچار واپس یی ہا۔ مےٚ تہِ تیُتھ سایہِ، ییٚمہِ سۭتۍ بہٕ گۄناہو نِش آزاد گژھٕ ہا۔ مےٚ تہِ تیُتھ شُہُل سایہِ، ییٚمہِ سۭتۍ مےٚ یہِ سورُے غم تہٕ تکلیٖف ژَلہِ ہا، بہٕ گژھٕ ہا آزاد۔ ژٕ دِکھ نا مےٚ شُہُل سایہِ محمد، ژٕ دِکھ نا مےٚ شُہُل سایہِ یا محمد، بہٕ ژھارتھ۔ مہ روزُم یا محمد، مہ روزُم ژھایہِ ژھایہِ یا محمد، بہٕ ژھارتھ جایہِ یا محمد، مہ روزُم ژھایہِ یا محمد، مہ روزُم ژھایہِ یا محمد، بہٕ ژھارتھ جایہِ یا محمد، ژٕ دِکھ نا مےٚ شُہُل سایہِ۔ دوٚپُس، مےٚ چھُم نا ہول گوٚمُت لول، مےٚ چھُم نا۔ مےٚ چھُم نا ہول۔ دِلس چھم بے قرار محمد، دِلس چھم بے قرار محمد، مہ روزُم یا محمد، بہٕ ژارٕ جاے۔ یا محمد روزُم ژھایہِ۔ یا محمد روزُم ژھایہِ۔ یا محمد بہٕ ژارٕ جاے۔ دوٚپُس، گژھکھ نا بوٗزِتھٕے از پاسہِ لِلہ۔ یا اللہ، یا اللہ، یا اللہ۔ گژھکھ نا بوٗزِتھٕے پاس، گژھکھ نا بوٗزِتھ۔ اسہِ سٲیلن ہٕنٛدۍ وٲے تہٕ وایے یا، اسہِ حٲضِرن ہٕنٛدۍ وٲے تہٕ بہٕ ژارٕ۔ مہ روزُم یا پروانہٕ بٔنِتھ گژھٕ بہٕ کرٕنۍ سرورا، پروانہٕ بٔنِتھ گژھٕ بہٕ کرٕنۍ سرور، پروانہٕ بٔنِتھ گژھٕ بہٕ کرٕنۍ۔ نہ سٲری ؤنِو، پروانہٕ بٔنِتھ سرور، وتہِ حظ بہٕ چانہِ مایہِ گرٕنۍ سرور، وتہِ حظ بہٕ چانہِ مایہِ گرٕنۍ سرور، پروانہٕ بٔنِتھ گژھٕ بہٕ کرٕنۍ، پروانہٕ بٔنِتھ، پروانہٕ بٔنِتھ گژھٕ بہٕ کرٕنۍ۔ چانہِ عشقُک اکھ مریضا چھُس منگان خیرات۔ چانہِ عشقُک اکھ مریضا چھُس منگان، چانہِ عشقُک اکھ مریضا چھُس منگان خیر۔ چھم دِلس گوٚمُت مےٚ پارے سر، چھم دِلس گوٚمُت مےٚ پارے سر، چھم دِلس گوٚمُت مےٚ پارے سر۔ پروانہٕ بٔنِتھ گژھٕ بہٕ کرے، پروانہٕ بٔنِتھ گژھٕ بہٕ کرٕ۔ وتہِ حظ بہٕ چانہِ مایہِ گرے سرور، وتہِ حظ بہٕ چانہِ۔ پروانہٕ بٔنِتھ گژھٕ بہٕ کرے سرور، پروانہٕ بٔنِتھ گژھٕ بہٕ۔ چھُم کمرِ خم از گۄناہ بہٕ کس ونے، چھُم کمرِ خم از گۄناہ بہٕ کس ونے، ژےٚ سوا کُس دِلدارے سرور، ژےٚ سوا کُس دِلدارے، ژےٚ سوا کُس دِلدارے سرور، ژےٚ سوا کُس دِلدارے۔ پروانہٕ بٔنِتھ گژھٕ بہٕ کرے، پروانہٕ بٔنِتھ گژھٕ بہٕ کرے۔ چھُس گرفتار لولہٕ دادٮ۪ن منٛز گوٚمُت، چھُس گرفتار لولہٕ دادٮ۪ن منٛز گوٚمُت، چھُس گرفتار لولہٕ دادٮ۪ن، چھُس گِرفتار لولہٕ دادِ۔ دوٚدمُت بدن چھُم عشقہٕ نارے سرور۔ دوٚدمُت بدن چھُم عشقہٕ نارے۔ دوٚدمُت بدن چھُم عشقہٕ نارے۔ پروانہٕ بٔنِتھ گژھٕ با کرے۔ پروانہٕ بٔنِتھ۔ وتہِ حض بہ چانے ماے گارے۔ وتہِ حض بہ چانے ماے گارے۔ دپُس آبدارس نابکارس بے کسس۔ آبدارس نابکار بے کسس، آبدارس نابکار، آبدارس نابکارس۔ کُس مےٚ بوزٮ۪م زارٕ پارے سر، کُس مےٚ بوزٮ۪م زارٕ پارے، کُس مےٚ بوزٮ۪م زارٕ پارے۔ پروانہٕ بٔنِتھ گژھٕ با کرے۔ پروانہٕ۔ وتہِ حض بہ چانے مایہِ گارے۔ وتہِ حض بہ چانے مایہِ گارے۔ دپُس جان و دل قربان کرے بڑے تال۔ جان و دل قربان کرے بڑے، جان و دل قربان کر بڑے۔ بہ وندے بہٕ گرٕ بارے۔ بیٚیہِ وندے بہٕ گرٕ بارے۔ بیٚیہِ حض وندے گرٕ بارے۔ وتہِ حض بہ چانے مایہِ گارے۔ وتہِ حض بہ چانے مایہِ گارے۔ پروانہٕ بٔنِتھ گژھٕ با کرے۔ پروانہٕ بٔنِتھ گژھٕ با کر۔ دپُس چھُکھ بے کسن ہُنٛد چارٕ سازا با خدا۔ چھُکھ بے کسن ہُنٛد چارٕ سازا۔ چھُکھ بے کسن ہُنٛد چارٕ سازا۔ مگر رحمتُک کر تم اشارے۔ رحمتُک کر تم اشارے۔ از رحمتُک کر تم اشارے۔ پروانہٕ بٔنِتھ گژھٕ با کرے۔ پروانہٕ بٔنِتھ گژھٕ با کرے۔ پروانہٕ بٔنِتھ۔ دپُس جان و ایمان، مال و اولاد، بیٚیہِ وطن۔ جان و ایمان، مال و اولاد، بیٚیہِ وطن۔ تھاو تم مےٚ وارٕ کارے۔ تھاو تم مےٚ وارٕ کار۔ تھاو تم مےٚ۔ دپُس تھاو تم مےٚ وارٕ کار۔ پروانہٕ بٔنِتھ گژھٕ با کر۔ پروانہٕ بٔنِتھ۔ وتہِ حض بہ چانے مایہِ گارے۔ وتہِ حض بہ چانے۔ دوٚپُس کعبۃ اللہ بیٚیہِ مدینہ پاک چون۔ کعبۃ اللہ بیٚیہِ مدینہ، کعبۃ اللہ بیٚیہِ مدینہ۔ کس چھُ تمنا؟ کس چھُ تمنا؟ سٲری ؤنِو، دَپُس کعبۃ اللہ بیٚیہِ مدینہ، کعبۃ اللہ بیٚیہِ مدینہ۔ ہاو تم مےٚ بار بار، ہاو تم مےٚ بار بار۔ بیٚیہِ وَنوس دَپُس کعبۃ اللہ، بیٚیہِ مدینہ پاک۔ دَپُس، یا اللہ، یا اللہ، یا اللہ، یا اللہ، آز ہاو تہٕ مےٚ کعبۃ اللہ، آز کرناو تہٕ زیارت در مدینہ منورہ۔ کعبۃ اللہ بیٚیہِ مدینہ پاک، کعبۃ اللہ بیٚیہِ مدینہ۔ سٲری ؤنِو، کعبۃ اللہ۔ ہاو تہٕ مےٚ بار بار، ہاو تہٕ مےٚ بار بار، ہاو تہٕ مےٚ، ہاو تہٕ مےٚ بار بار۔ پروانہٕ بٔنِتھ گژھٕ بہٕ کرے، وۄتہٕ حظ بہٕ چانہِ مایہِ گارے، وۄتہٕ حظ بہٕ چانہِ مایہِ گارے۔ دَپُس حُکمرٲنی چٲنۍ جٲری برفلک، حُکمرٲنی برفلک، حُکمرٲنی برفلک، حُکمرٲنی۔ دَپُس زوٗنہِ کیٛاہ گٔے پَر پَرے سر، زوٗنہِ حظ گٔے پَر پَر، زوٗنہِ حظ گٔے پَر پَر۔ پروانہٕ بٔنِتھ گژھٕ بہٕ کر سرورا، پروانہٕ بٔنِتھ۔ وۄتہٕ حظ بہٕ چانہِ مایہِ گارے سر، وۄتہٕ حظ بہٕ چانہِ۔ دَپُس سٲیِل چھُ لاران، چھُے ژےٚ ژھانڈان مجلسن منٛز، یا رسول اللہ۔ دَپُس سٲیِل چھُ لاران، چھُے ژےٚ ژھانڈان مجلس، سٲیِل چھُ، چھُے ژےٚ ژھانڈان، سٲیِل چھُ لاران، چھُے ژےٚ ژھانڈان۔ دَپُس رہبرا گوٚژھ زٲنۍ کارے سر، رہبرا گوٚژھ زٲنۍ کار سر، رہبرا گوٚژھ زٲنۍ کار، رہبرا گوٚژھ سرور۔ پروانہٕ بٔنِتھ گژھٕ بہٕ کر سرور، سرورا، سرور، سرورا۔ پروانہٕ بٔنِتھ گژھٕ بہٕ کر، پروانہٕ بٔنِتھ۔ نہ تمہِ آیہِ پٔرِو، تمہِ آیہِ، تمہِ آیہِ پٔرِو، وجد أنِو پننِس پانس۔ دَپُس پروانہٕ بٔنِتھ گژھٕ بہٕ سرورا، پروانہٕ بٔنِتھ گژھٕ بہٕ۔ وۄتہٕ حظ بہٕ چانہِ مایہِ گارے، وۄتہٕ حظ بہٕ چانہِ مایہِ گارے، وۄتہٕ حظ بہٕ چانہِ۔ دَپُس از جامِ عرفان چاو داما ساقیا، از جامِ عرفان چاو داما ساقی، از جامِ عرفان چاو داما، از جامِ عرفان چاو داما۔ دَپُس بر دِلس مےٚ اسرارے سر، بر دِلس مےٚ اسرار، بر دِلس مےٚ سرورا، پروانہٕ بٔنِتھ، پروانہٕ بٔنِتھ۔ وۄتہٕ حظ بہٕ چانہِ مایہِ گارے، وۄتہٕ حظ بہٕ چانہِ، وۄتہٕ حظ بہٕ چانہِ۔ دَپُس چھُے دوٗرِ روٗزِتھ کۭتۍ عاشق ژےٚ قریب، چھُے دوٗرِ روٗزِتھ کۭتۍ عاشق۔ یعنی نعت خوانن، علامہ داوودی صٲبن چھُ یہِ نعت لیوٗکھمُت۔ أمۍ چھُ ووٚنمُت، دوٚپنَس، أسۍ حظ چھِ دوٗرِ ژےٚ، بظٲہِر چھِ أسۍ عاشق دوٗرِ، مگر ژےٚ حظ چھِی نزدیٖک۔ أسۍ چھِ دوٗرِ، مگر دوٗرِ چھِ أسۍ، مگر ژےٚ حظ چھے یہِ جماعت نزدیٖک، ژےٚ نہ حظ چھے نہٕ چھُپِتھ یہِ جماعت۔ دَپُس، چھی عاشق دوٗر روٗزی ژےٚ نزدیٖک، کۭتۍ عاشق دوٗرِ روٗزی ژےٚ نزدیٖک، چھی دوٗرِ روٗزِتھ کۭتۍ عاشق ژےٚ قریٖب، چھی دوٗرِ روٗزِتھ کۭتۍ عاشق ژےٚ۔ کرنُک اُویس چھُ رازدارے سر، کرنُک اُویس چھُ رازدارے، کرنُک اُویس چھُ رازدار سر، پروانہٕ بٔنِتھ گژھٕ بہٕ کرے، پروانہٕ بٔنِتھ گژھٕ بہٕ کرے، وتہٕ حظ بہٕ چانہِ مایہِ گارے، وتہٕ حظ بہٕ چانہِ، وتہٕ حظ بہٕ چانہِ مایہِ گارے سر، وتہٕ حظ بہٕ چانہِ۔ پروانہٕ بٔنِتھ گژھٕ بہٕ کرٕ، پروانہٕ بٔنِتھ۔ دوٚپُس برلا مکانس شبِ اسرار تن نازنیٖن چھُے۔ برلا مکانس شبِ اسرار تن نازس چھُے۔ جامہٕ جنتٕکۍ شوٗبہِ دارے، جامہٕ جنتٕکۍ شوٗبہِ، جامہٕ جنتٕکۍ شوٗبہِ۔ پروانہٕ بٔنِتھ گژھٕ بہٕ کرے، پروانہٕ بٔنِتھ گژھٕ بہٕ کرے، پروانہٕ بٔنِتھ گژھٕ بہٕ کرے، پروانہٕ بٔنِتھ گژھٕ بہٕ۔ وتہٕ حظ بہٕ چانہِ مایہِ گارے، وتہٕ حظ بہٕ چانہِ مایہِ گارے، وتہٕ حظ بہٕ چانہِ مایہِ گارے۔ یا اللہ، سُہ سون منٛگُن قبوٗل، از تو سون منٛگُن قبوٗل، سٲنۍ نعت پرٕنۍ قبوٗل، سٲنۍ آہوٗزٲری قبوٗل، سٲنۍ منٛگہٕ منٛگ قبوٗل، سٲنۍ منٛگہٕ منٛگ قبوٗل۔ یا اللہ، سٲنۍ منٛگہٕ منٛگ قبوٗل۔ یا اللہ، از کر سٲنۍ حاجت روا، ییٚمہِ جماعتٕکۍ حاجت روا، ییٚمہِ جماعتٕکۍ حاجت روا۔ یا اللہ، از یۄس یہِ حاجت تس کر روا، یۄس یہِ مقصد تس کر روا، سٲنۍ نیک مقصد روا، سٲنۍ نیک مقصد روا۔ یا اللہ، یِم یتھ جماعتس اندر بیمار تِمن شفا، حاضر بیمارن شفا، حاضر بیمارن شفا، غٲیب بیمارن شفا، یِمو بیمارو سوالہِ داغ کوٚرمُت، یا اللہ، تِمن بیمارن شفا۔ کورِ مالٮ۪ن پردٕ پوشی، کورِ مالٮ۪ن بخت بیدار۔ یا اللہ، یِمن کورِ مٲنٛزِ دٲرِتھ پیاران، یا اللہ، تِمن سوز عرشُن خرٕچ۔ یا اللہ، یِمن کورِ مٲنٛزِ دٲرِتھ پیاران، یا اللہ، تِمن سوز عرشُن خرٕچ۔ تِمن سوز مدیٖنٕچ ماس، تِمن سوز مدیٖنٕچ ماس۔ یا اللہ، گوٚبرٕ مالٮ۪ن یٲری، عیال بارن یٲری۔ یا اللہ، یِم نوجوان لڑکہٕ وُنہِ بے نکاح، نکاحس چھِ وٲتمٕتۍ مگر وُنہِ چھِ بے نکاح۔ یا اللہ، تِمن سوز وۄنۍ رٕتہِ نکاح، تِمن سوز رٕتہِ نکاح۔ یا اللہ، یِمن ژےٚ نکاح سوٗزِتھ، یا اللہ، تِم تھاوُکھ بسے تو سلامت۔ یا اللہ، تِم تھاوُکھ بسے تو سلامت۔ یا اللہ، تِمن ہاو رُت بہار۔ یا اللہ، تِمن ہاو امنُک بہار۔ اسہِ تہِ ہاو امنُک بہار، اسہِ ہاو پننہِ عیالُک بہار۔ یا اللہ، یِم بے اولاد، تِمن سوز نیک اولاد۔ یا اللہ، بے اولادن کر نیک اولاد عطا۔ یا اللہ، بے اولادن کر اولاد صالح عطا۔ یا اللہ، یِمن ژےٚ اولاد کٔرِتھ عطا، یا اللہ، تِمن ہاو تِمن اولادن ہُنٛد بہار۔ اسہِ ہاو پننہِ عیالُک بہار، اسہِ ہاو پننٮ۪ن اولادن ہُنٛد بہار۔ سٲنۍ اولاد بناوُکھ اولاد صالح، سٲنۍ اولاد بناوُکھ اولاد صالح۔ یا اللہ، اسہِ ہاو پننٮ۪ن اولادن ہُنٛد رُت بہار۔ یا اللہ، اسہِ ہاو پننٮ۪ن اولادن ہُنٛد رُت بہار۔ سانٮ۪ن والدینن ہاو سون رُت بہار، سانٮ۪ن والدینن ہاو سون رُت بہار۔ یا اللہ، اسہِ پوشناو پننٮ۪ن والدینن ہُنٛد سایہِ۔ یا اللہ، اسہِ پوشناو پننٮ۪ن زِٹھٮ۪ن، پننٮ۪ن پیٖر و وۄستادن ہُنٛد سایہِ، پیٖر و مرشدن ہُنٛد سایہِ۔ یا اللہ، اسہِ پوشناو پننٮ۪ن عالمن ہُنٛد سایہِ، اسہِ پوشناو پننٮ۪ن اُستادن ہُنٛد سایہِ۔ یا اللہ، أسۍ چھِ منٛگان یہِ جماعت کرُن آباد، یہِ جماعت کرُن آزاد در نارِ جہنم۔ یا اللہ، اَسہِ پٮ۪ٹھ تھاوُن ماہِ رمضان رٲضۍ، اَسہِ پٮ۪ٹھ روز رٲضۍ پانہٕ، اَسہِ پٮ۪ٹھ تھاوُن رٲضۍ محمد رسول اللہ، اَسہِ پٮ۪ٹھ تھاوُن رٲضۍ محمد رسول اللہ، اَسہِ پٮ۪ٹھ تھاوُن رٲضۍ محمد رسول اللہ۔ یا اللہ، أسۍ چھِ بٔڑۍ گۄنہگار، از کر تہٕ سانٮ۪ن گۄنہن عفو، از کر تہٕ سانٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، از کر تہٕ سانٮ۪ن أنٛدرِمٮ۪ن تہٕ نیٚبرِمٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، یِم سانہِ ماجہِ بیٚنہِ اَتھٕ دٲرِتھ گرن منٛز پیاران، یا اللہ، تِم تہِ کرُکھ آباد، تِم تھاوُکھ بصحت و سلامت، تِمن کر تہٕ حیا تہٕ شرم عطا۔ یا اللہ، تِمن کر حیہُک لباس عطا، سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن کر حیہُک لباس عطا۔ یا اللہ، سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن کر حیا تہٕ شرم عطا، تِہنٛدِس حیاہس تہٕ شرمہِ کر حفاظت۔ یا اللہ، تِہنٛدِس عصمتس کر رٲچھ، سٲنِس عزتس کر رٲچھ۔ یا اللہ، سٲنِس عزتس کر رٲچھ، کورِ مالٮ۪ن ہٕنٛدِس عزتس کر رٲچھ۔ یا اللہ، گوٚبرِ مالٮ۪ن ہٕنٛدِس عزتس کر رٲچھ۔ عیال بارن کر پنٕنۍ یٲری، مسکیٖنن تہٕ لاچارن کر پنٕنۍ یٲری۔ یا اللہ، مسکیٖنن تہٕ لاچارن کر پنٕنۍ یٲری۔ یا اللہ، تنگ دستن کر پنٕنۍ یٲری۔ یا اللہ، مسکیٖنن تہٕ لاچارن کر پنٕنۍ یٲری۔ یا اللہ، أسۍ چھِ منٛگان، از کر سانٮ۪ن حالن پٮ۪ٹھ رحم۔ یہِ چھُ اَسہِ دوست اکھ، أمِس چھِ بچی بٮ۪مار، یا اللہ، أمِس بخش شفا۔ یا اللہ، أمِس بخش شفا۔ یا اللہ، أہنٛدٮ۪ن دادٮ۪ن کر دوا، أہنٛدٮ۪ن مرضن بخش شفا۔ یا اللہ، یِمو تہِ سوالہِ 10 بٮ۪مارو کوٚرمُت، یا اللہ، تِمن بخش شفا۔ کرُکھ أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا۔ یا اللہ، یہِ شب اوٚن مےٚ وسیٖلہٕ، ییٚمہِ شبہٕ کہِ پاسہٕ، یہِ شبِ قدر أنۍ مےٚ وسیٖلہٕ، نبی سٕنٛز رحمت أنۍ مےٚ وسیٖلہٕ، پننہِ رحمتُک چھُے پاس۔ از تُلُکھ بٮ۪مار تھوٚد، از تُلُکھ بٮ۪مار بٔلِتھ، از تُلُکھ بٮ۪مار بٔلِتھ۔ یا اللہ، یتھ بسترس منٛز بٮ۪مار پیوٚمُت چھُ، یا اللہ، تمہِ منٛز تُلُکھ از تھوٚد بٔلِتھ۔ یا اللہ، یِم بٮ۪مار بسترس لاریمٕتۍ چھِ، ژےٚ سوا چھکھ نہٕ کٲنٛسہِ ہٕنٛز آش۔ دُنہِکیو طبیٖبو چھِکھ ترٛٲومٕتۍ، لا علاج دِتمٕتۍ قرار۔ یا اللہ، بسترس چھِ لاریمٕتۍ۔ از تُلُکھ شفا گٔژھِتھ، تُلُکھ از تھوٚد بستر منٛز۔ یا اللہ، از تُلُکھ تھوٚد بستر منٛز۔ یا اللہ، شفا گٔژھِتھ تُلُکھ از تھوٚد۔ یا اللہ، أنٛدرِمٮ۪ن دادٮ۪ن کٔرُکھ أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخشُکھ نیٚبری شفا۔ بپاسہِ جناب محمد رسول اللہ۔ یا اللہ، عظیٖم بوٚڑ دۄہ چھُ یِنہٕ وول، از تہِ چھِ یِم عظیٖم دۄہ چلان۔ یا اللہ، کینٛہہ چھِ تِم تہِ یِم بٮ۪مارِ ونان، یِمو نال چھُ وولمُت، تِم چھِ از تہِ ہسپتال وانن منٛز، گرن منٛز چھِنہٕ کینٛہہ، بٮ۪مارِ چھُکھ نال وولمُت۔ یا اللہ، تِمن بٮ۪مارن تہِ بخش شفا۔ یِم ہسپتال وانن منٛز چھِ زیرِ علاج، یا اللہ، تِمن بخش شفا۔ یا اللہ، تِمن تہِ بخش شفا۔ تِمن اوٚکھ وار تہٕ کار پننٮ۪ن گرن منٛز واپس۔ یا اللہ، تِمن اوٚکھ وار تہٕ کار پننٮ۪ن گرن منٛز واپس۔ یا اللہ، یِم مسافر بٔنِتھ چھِ گرٕ نٮ۪بر، یا اللہ، تِم تہِ انُکھ وارٕ کار پننٮ۪ن گرن۔ یا اللہ، یِم مصیبت زد گٔژھِتھ چھِ گرٕ دوٗر گٔمٕتۍ، مُلکہٕ دوٗر، شہرٕ دوٗر، یا اللہ، تِم تہِ انُکھ وارٕ کار پننٮ۪ن گرن۔ یا اللہ، تِم تہِ انُکھ وارٕ کار پننٮ۪ن گرن۔ یا اللہ، یِم بچہِ پرنہٕ خٲطرٕ یا کاربار خٲطرٕ نٮ۪بر باقٕے مُلکن اندر چھِ، یا اللہ، أسۍ چھِ منٛگان، تِم تھاوُکھ تتہِ بصحت و سلامت، تِم تھاوُکھ تتہِ بخیر و عافیت۔ اکھ دوست چھُ مےٚ فون کران، سُہ چھُ واریاہ دوٗر، واریاہ دوٗر چھُ سُہ عربی کنٹریزن منٛز۔ تٔمۍ تہِ کوٚر مےٚ یَوٕ فون، تٔمِس چھِ بٔچی بٮ۪مار۔ یا اللہ، تٔمِس بخش شفا۔ یا اللہ، تٔمِس بخش شفا۔ کرُس أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخشُس نیٚبری شفا۔ بپاسہِ جناب محمد رسول اللہ۔ یا اللہ، از کرُس أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخشُس نیٚبری شفا۔ بپاسہِ محمد رسول اللہ۔ یا اللہ، یِم گرو نٮ۪بر، پننہِ مُلکہٕ نٮ۪بر، پننہِ شہرٕ نٮ۪بر، پننہِ بستی نٮ۪بر چھِ، یا اللہ، تِم تھاوکھ بخیر و عافیت۔ یا اللہ، تِم تھاوکھ بخیر و عافیت۔ یا اللہ، ییٚلہِ واپس گرٕ انہکھ، یا اللہ، بخیر و عافیت أنزٮ۪کھ واپس پننِس عیالس اندر۔ یا اللہ، ییٚتہِ تھٲیزٮ۪ن تِہُنٛد عیال بصحت و سلامت، تتہِ تھٲیزٮ۪کھ تِم بصحت و سلامت۔ ییٚتہِ تھٲیزٮ۪ن تِہُنٛد مول موج بصحت و سلامت، تتہِ تھٲیزٮ۪کھ تِم بصحت و سلامت۔ یا اللہ، تِہنٛدِس کاروبارس کر برکت، سٲنِس کاروبارس کر برکت۔ صلی اللہ علیک یا رسول۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک۔ طبیبا زندگی گئی ضائع، بیمارس خبرِ پرٛانہِ۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم۔ اللہ صلی اللہ علیہ۔ وسلم۔ مکُک ون یا مدینُک لال ون، ژٕ چھُکھ کُل عالمن ہُنٛد۔ اللہ صلی وسلم علیک۔ اللہ صلی اللہ علیک وسلم علیک۔ دپُس مدینس منٛز کٔرِتھ سۄنہٕ ساوِ سا۔ یا رسول اللہ، مدینس سۄنہٕ ساوِ، اسہِ غریٖبن بۄچھِ کُس ژلہٕ؟ اللہ، یا رسول اللہ وسلم۔ دپُس غریٖبن فاقہٕ لٔگِتن، مگر یتیٖمن دِل کُس سنبھل؟ اللہ صلی اللہ وسلم۔ اللہ صلی اللہ۔ وسلم۔ سٲری ؤنِو حض، یا رسول اللہ، یا رسول اللہ، یا رسول اللہ، یا رسول اللہ۔ دپُس فراقن چٲنۍ کرِنم دراگ سیٖنہٕ، فراقن چٲنۍ کرِنم مےٚ جگرٕکۍ داغ کُس بلہِ؟ اللہ صلی اللہ، یا رسول اللہ وسلم۔ اللہ صلی اللہ وسلم علیک۔ یا رسول اللہ، یا رسول اللہ، ژےٚ چھُے نا لوح و قلم پننٮ۪ن، ژےٚ چھُے نا لوح و قلم۔ خطا مےٚ چھِم یِم مےٚ کُس منس۔ اللہ صلی اللہ وسلم علیک۔ اللہ صلی اللہ علیک۔ اللہ وسلم۔ تالغرض میانیو عزیزو، میانیو نوجوانو، اللہ تعالیٰ کرن بیان فرمان، "ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما۔" فرمو، ییٚلہِ وۄنۍ تُہۍ پننٮ۪ن نفسن پٮ۪ٹھ، پننٮ۪ن پانن پٮ۪ٹھ ظُلم کٔرِو، تَمہِ پتہٕ یِیِو در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تُہۍ نبی کَرِوٕ معاف، ییٚلہِ تُہۍ نبی صٲب بخشِوٕ، ییٚلہِ تُہۍ نبی صٲب دیٖوٕ گارنٹی معٲفی ہٕنٛز، تُہۍ زٲنۍزیو اَسہِ کوٚر معاف ذاتِ ذوالجلالی حضرت اللہ جل شانہ۔ تہٕ الغرض میانیو عزیزو، فرمون، اکہِ دۄہ چھُ اکھ صحابی اکھ، أمۍ سُہ چھُ بیان کران جناب محمد عربی صلی اللہ علیہ وسلم۔ فرماوان چھُ، اے صحابی، منٛگ کیٛاہ گژھی؟ منٛگ؟ اے صحابی، منٛگ کیٛاہ گژھی؟ مسلم شریفس اندر روایت، حضرت ربیعہ بن کعب چھُس ناو۔ فرمان نبی پاکن فرمونس، مگر یہِ أمِس کیٛاہ خصوٗصیت ٲس؟ یہِ اوس خدمت گار جناب محمد رسول اللہ، خدمت گار۔ روایتس منٛز چھُ آمُت، یہِ اوس وضو خٲطرٕ آب کران پیش، یہِ اوس تقی کران پیش، یہِ اوس مسواک کران پیش۔ یہِ ٲس أمِس ڈیوٹی۔ یہِ ٲس أمِس، یعنی ییٚمہِ ساتہٕ نبی صٲبس وضو خٲطرٕ آب آسہِ ہا ضروٗرت، مطلب مٲنۍتو تُہۍ، نبی صٲب ٲسۍ بیت الخلا گژھان، بیت الخلا تام یہِ اوس آسان آبہٕ لوٹہٕ ہٮ۪تھ پیاران۔ یہِ کِژھ خدمت چھِ؟ اگر بیت الخلا نیرہن رسول اللہ صلی اللہ علیہ وسلم، یہِ اوس آسان آبہٕ لوٹہٕ ہٮ۪تھ پیاران۔ کر انہِ تشریف نبی رحمت اور یہِ کرِ ہا آبہٕ لوٹہٕ پیش اور نبی صٲب فرمایہِ ہا وضو۔ اکھ گوٚو یہِ۔ دوٚیِم چھُ یہِ کہِ اکثر اوس یہِ راتس منٛز یِم کامہِ کران۔ راتس منٛز۔ راتس منٛز چھِ سارنٕے کٲم، شۄنٛگان چھِ، شۄنٛگِتھ چھِ سٲری آسان، چھُنہ؟ مٲنۍتو، أمۍ اوس پنٕنۍ نِندٕر کٔرمٕژ حرام۔ أمۍ اوس پنُن آرام ترٛوومُت، یہِ اوسُن فدا کوٚرمُت برذاتِ جناب محمدُر۔ خلق ٲسۍ آسان شۄنٛگِتھ، باقٕے ٲسۍ آسان آرامس اندر۔ یہِ ربیعہ بن کعب، یہِ اوس بیدار آسان۔ کر وۄتھن نبی رحمت صلی اللہ علیہ وسلم، کر وۄتھن تشریف تُلن نبی رحمت صلی اللہ علیہ وسلم بستر ناز منٛز، بہٕ کرٕ آب پیش وضو باپتھ، مسواکٕچ آسہِ ضروٗرت یا تقی آسہِ ضروٗرت۔ مثلاً، آرام ترٲوِتھ چھُ رسول اللہ صلی اللہ علیہ وسلم۔ اگر یِمن اتھ دوران تہِ کُنہِ ساتہٕ تقی آسہِ ہا ضروٗرت، یہِ اوس آسان کھڑا، حٲضِر حظ چھُس یا رسول اللہ۔ کۭتیاہ بختہٕ بٔڑۍ ٲسۍ تِم صحابی۔ کِژھ خدمت ٲس تِمن نصیٖبس۔ آسہِ نہ یِژھ، آسو نہ أسۍ تہِ، آسہِ نہ یِژھ تہِ، یِژھ خدمت اَسہِ تہِ نصیٖبس۔ یی نہ تِژھ راتھا تہِ، أسۍ تہِ بنہاو امہِ قٕسمٕکۍ فدا کار جناب محمد عربیس۔ فرماوان، مسلم شریفٕچ روایت چھِ، فرماوان، اکہِ دۄہ آیہِ نبی رحمت، رحمت برجوش۔ نبی پاکن فرمونس، اے ربیعہ بن کعب، سل، منٛگ از کیٛاہ گژھِ؟ از چھِ میانہِ رحمتُک دٔریاو یَلہٕ۔ سُہ اوس دۄہے یَلہٕ آسان، مگر کُنہِ ساتہٕ اوس زیادَے پہم جوش یِوان۔ منٛگ از۔ باقین دۄہن اوس ژےٚ یورے منٛگُن، مگر از چھُے اورے نبی ونان، کیٛاہ گژھی؟ یہِ چھُ الگٕے مقام۔ یہِ چھُ کانٛہہ خاصن خٲطرٕ، یہِ چھُنہٕ عامن خٲطرٕ آسان، یہِ چھُ خاصن خٲطرٕ آسان۔ اللہ اکبر کبیرہ۔ اگر امہِ ساتہٕ ربیعہ ونہِ، بہٕ گوٚژھُس دُنیاہُک بادشاہ بنُن، یہِ تہِ میلٮ۪س، کیٛازِ أمِس آو نہٕ تخصیٖص کرنہٕ، أمِس آو نہٕ، مطلب، یہِ وننہٕ کہِ نہ، یہِ مٔنٛگۍ زِ تہٕ یہِ مٔنٛگۍ زِ نہٕ کینٛہہ، ہُہ مٔنٛگۍ زِ تہٕ یہِ مٔنٛگۍ زِ نہٕ کینٛہہ۔ أمِس آو بالعموم وننہٕ، منٛگ کیٛاہ گژھِ، یہِ ژےٚ ضروٗرت چھُے تہِ کری عطا محمدُر۔ کرِ نا یتھ جماعتس تہِ از عطا؟ ییٚمِس یہِ ضروٗرت نبی چھُ زانان، کرِ نا ییٚمے شب عطا؟ کرِ نا رب عطا بوسیلہ محمد رسول اللہ؟ ربن چھُ دیُتمُت نبی رحمتس، مگر وۄنۍ چھُ بٲگراون وول محمدُر۔ تِکیٛازِ انما انا قاسم واللہ یؤتی۔ فرماوان، میون رب چھُ دِوان، دِنہٕ وول، تٔمۍ چھُ مےٚ دیُتمُت، مگر انا قاسم، مگر بہٕ چھُس بٲگراوان۔ کٔمِس کوتاہ بانہٕ چھُ، کٔمِس کوتاہ چھُ ضروٗرت، یہِ چھُ زانان محمد رسول اللہ۔ تِکیٛازِ ہُٹہِ مُٹ ما بنایہِ رب العالمین قاسم نبی صٲبس؟ قاسم سۭتۍ سۭتۍ آسن گۄڈٕ بنومُت یہِ تہِ کہِ کٔمِس کیٛاہ چھُ ضروٗرت، یہِ تہِ گژھِ گۄڈٕ نبی صٲبس معلوٗم آسُن۔ یہِ ما چھُ چون تہٕ میون طریٖقہٕ، بہٕ دِمہٕ کٲنٛسہِ کانٛہہ چیٖز، رَٹ یہِ دِیٖزِ ہُمِس فلٲنِس۔ بہٕ چھُس پانہٕ تہِ بے خبرٕے تہٕ یہِ تہِ چھُ بے خبرٕے، کٔمِس کیٛاہ چھُ ضروٗرت۔ مگر رب چھُ باخبر۔ اور تٔمۍ بنوو پانس پتہٕ باخبر محمدُر۔ دوٚپنس، بہٕ چھُسے باخبر، مےٚ چھے پتہ کٔمِس کیٛاہ چھُ ضروٗرت، مگر بہٕ دِمس نہٕ کینٛہہ، بہٕ دِمے ژےٚ۔ لہذا ژٕ تہِ بناوتھ باخبر۔ ژےٚ ژےٚ چھُے یہِ، ژےٚ تہِ سپدی معلوٗم، ژےٚ تہِ آسی میانہِ یژھنہٕ سۭتۍ معلوٗم کہِ کٔمِس کیٛاہ چھُ ضروٗرت، کٔمِس کوتاہ چھُ بانہٕ، کٔمِس کوتاہ چھُ بانہٕ۔ بانہٕ تہِ گژھِ نا آسُن یتھ منٛز ییٚتہِ ہا یہِ چیٖز۔ توے چھُ یُس یہِ ربیعہ بن کعب رضی اللہ تعالیٰ عنہ چھُ، أمِس اوس یہِ بانہٕ بنیومُت، أمۍ اوس خدمت کٔرمٕژ نبی رحمتس، أمِس اوس بانہٕ بنیومُت۔ اَمے قٕسمُک سوال چھُ أمِس گژھان، وَن کیٛاہ گٔے، منٛگ کیٛاہ، سل۔ یہِ نہٕ کینٛہہ کہِ منٛگ خۄدایَس آز کیٛاہ گژھی، وٕنکٮ۪ن چھُکھ میٲنِس دربارَس اندر، منٛگ خۄدایَس نہ، یِم چھِنہٕ الفاظ۔ تَتہِ آو وَننہٕ، منٛگ، سل، منٛگ ژٕ مےٚ تہٕ بہٕ دِمَے۔ کٔرِو سبحان اللہ۔ منٛگ ژٕ مےٚ، بہٕ دِمَے، سل۔ وۄنۍ چھُ وٕچھُن أمِس کیٛاہ اعتقاد چھُ۔ أمۍ یہِ خدمت کٔر تہٕ أمہِ کَمہِ لالچہِ کٔر؟ أمِس چھا دُنہِچ بادشاہت ضروٗرت؟ أمۍ چھا اَمے لالچہِ کٔرمٕژ یہِ، مطلب، یہِ تہِ گٔے اَکہِ قٕسمٕچ عبادتٕے۔ یہِ تہِ چھَنا عبادتٕے؟ نبی صٲبَس خدمت کَرٕنۍ، یہِ تہِ چھَنا عبادت؟ یہِ چھَنا؟ اللہ اکبر کبیرہ۔ فرماوان، أمۍ کوٚر عرض، میانہِ محبوب علیہ السلام، مےٚ حظ چھُ طمع یُتُے، ییٚمہِ آیہِ بہٕ ییٚتہِ چھُسَے خدمت گار، تَمہِ آیہِ گوٚژھے جنتس منٛز تہِ خدمت گار آسُن۔ اللہ اکبر کبیرہ۔ مےٚ نہ حظ چھے نہٕ دُنیہٕچ بادشاہ ضروٗرت، مےٚ نہ حظ چھے نہٕ دُنیہُک بادشاہ بنُن، دُنیہُک زیُٹھ بنُن، مےٚ چھے نہٕ رۄپیہِ ضروٗرت، مےٚ چھے نہٕ خزانہٕ ضروٗرت، میانہِ خٲطرٕ چھُ یہِ خزانہٕ یی۔ اگر بہٕ چون خدمت گار، ییٚتہِ تہِ چھُس خدمت گار، بہٕ گژھے جنتس منٛز تہِ خدمت گار آسُن۔ سبحان اللہ۔ اگر کرنی ہے جہانگیری، محمد کی غلامی کر، عرب کا تاج سر پر رکھ، شہنشاہ عجم ہو جا۔ تِکیٛازِ یِمن صحابن اوس تیٚلہِ معلوٗم کہِ اگر جہانگیری چھِ، اگر بادشاہ چھِ، تیٚلہِ چھِ بادشاہت نبی سٕنٛزِ غلٲمی منٛز۔ امہِ ہیوٚر چھنہٕ بادشاہی، بادشاہت۔ تِکیٛازِ اتہِ اوس حبشُک حضرت بلال رضی اللہ تعالیٰ عنہ، یہِ اوس امیہ بن خلف سُنٛد غلام، مگر ییٚلہِ نبی سٕنٛز غلٲمی کٔرٕن، یہِ بنیو سیدنا بلال۔ سیدنا معنی گوٚو سردار۔ ہاں؟ یہِ بنیو سیدنا بلال، مگر کٔمۍ واتنو؟ یہِ واتنو نبی سٕنٛز غلٲمی، یہِ واتنو نبی سٕنٛدۍ امہِ نالانہِ مبارکن، یُس أمۍ نالہ مبارک تُل تہٕ اتھ سۭتۍ کوٚرُن محبت، یہِ واتنو امی چیٖزن۔ باقٕے کٲنٛسہِ عبادتن نہٕ۔ أمِس ٲس بٔڑ عبادت یِہوٚے کہِ أمۍ کٔر غلٲمی جناب محمد۔ توے میانیو عزیزو، توے چھُ رب کران بیان، دپان، اگر تہِ کُنہِ ساتن ژےٚ کانٛہہ مُصیبت آسی، کانٛہہ غم آسی، تمام مُصیبتو منٛز، تمام گۄناہ، تمام غمو منٛز چھُ بوٚڑ غم، سُہ گوٚو گۄنہن ہُنٛد غم، سُہ گوٚو گۄنہن ہُنٛد مُصیبت۔ ژٕ ٲسۍ زِ گژھان دربارِ محمدُر، اتٮ۪ن اگر نبی ژےٚ معاف کری، ژٕ ٲسۍ زِ زانان، یہِ کوٚر مےٚ معاف پروردگار۔ تِکیٛازِ یِہوٚے چھُ سُہ دربار، یہ دربارِ محمد ہے، یہاں اپنوں کا کیا کہنا، یہاں سے ہاتھ خالی غیر بھی جایا نہیں کرتے۔ اگر غٲر تہِ یوت آیہِ، غٲر تہِ درٛایہِ نہٕ خٲلۍ اَمہِ دربارٕ۔ وۄنۍ چھُ یُتُے کہِ کٔمِس تَگہِ منٛگُن تہٕ کٔمِس تَگہِ نہٕ منٛگُن۔ ابو جہل آو، سُہ اوس غٲر، سُہ اوس نہٕ پننیو منٛز کینٛہہ، سُہ اوس غٲرو منٛزٕ۔ تہٕ مگر تٔمۍ موٚنگ یی، زوٗنہِ گٔژھۍ زٕ حصہٕ گژھٕنۍ اور تٔمِس گوٚو یہِ مقصد پوٗرٕ۔ چوٗنٛکہِ پتہٕ مون نہٕ تٔمۍ، مگر مُراد گوٚو پوٗرٕ۔ ٹھیٖک چھا؟ اور اتٮ۪ن چھُ ربیعہ بن کعب، أمۍ ژھانٛڈ نہٕ یِم چیٖز کینٛہہ، أمۍ دوٚپ، نہ حظ، بہٕ ییٚمہِ آیہِ ییٚتہِ چھُس خدمت گار، بہٕ گوٚژھُس جنتس منٛز تہِ اَمہِ آیہِ خدمت گار آسُن۔ یِم چھِ خاص، تِکیٛازِ یُس نبی صٲبس خدمت گار آسہِ، یہِ کوتاہ نزدیٖک آسہِ نبی صٲبس، یہِ آسہِ نا تَتہِ تہِ۔ حتیٰ کہِ یہِ چھِ تِژھ اکھ چیٖز، یہِ خدمت گٲری چھِ تِژھ اکھ چیٖز، خبر اتھ آسہِ، یہِ آسہِ خبر کتیٛاہ فرشتو ربس موٚنگمُت، ربا، أسۍ گٔژھۍ نبی صٲبس جنتس منٛز خدمت گار آسٕنۍ۔ مگر أمۍ لٔب سبقت تِمن پٮ۪ٹھ، دوٚپُن، نہ، یہِ فرشتہٕ منٛگن، پتہٕ دی ہاکھ رب العالمین، بہٕ تھاوٕ ییٚتے مٔنگِتھ۔ ہاں؟ تِکیٛازِ میٖکایل علیہ السلامن موٚنگ نا ییٖتِس کالس، أمۍ کیٛاہ موٚنگ؟ دوٚپُن، مےٚ چھُ یی تمنا، ییٚلہِ سۄ نٮ۪ماز پٔرٕن 70,000 ؤرین سجوٗد، 70,000 ؤرین قیام، 70,000 ؤرین قرأت، 70,000 ؤرین اکہِ طرفہٕ سلام، 70,000 ؤرین بیٚیہِ طرفہٕ سلام۔ ییٚلہِ یہِ نٮ۪مازِ زٕ رکعت پٔرِن، تَمہِ پتہٕ ووٚنُس ربن، دوٚپنس، وَن وۄنۍ کیٛاہ گژھی؟ دوٚپنس، کِہیٖنۍ چھُم نہٕ ضروٗرت، بس مےٚ دِتُن موقعہٕ اکہِ لٹہِ، بہٕ بنہٕ ہا خدمت گار رسوٗلِ کریٖمس۔ پتہٕ کر میوٗلُس سُہ؟ معراج چہِ رٲژ اندر، ییٚلہِ بُراق آو، زیٖن کٔمِس پٮ۪ٹھ اوس؟ زیٖن اوس أمِس میٖکایل علیہ السلامس شانن پٮ۪ٹھ۔ اَتی کوٚرُن عرض، دوٚپُن، میانہِ محبوب، تُہۍ ما حظ گٔژھِو غمگیٖن، تُہۍ ما حظ گٔژھِو حیران، بلکہِ یہِ حظ چھُ مےٚ موٚنگمُت پروردگارس، یہِ حظ چھُ مےٚ ییٖژاہ عبادت کٔرِتھ رۄبن دیُتمُت ادٕ یہِ موقعہٕ کہِ بہٕ تُلہٕ ہا چانہِ سوٲرۍ ہُنٛد زیٖن پننٮ۪ن شانن پٮ۪ٹھ۔ یہِ کیُتھ تاجدار چھُ حصس زیادٕ؟ یہِ کیُتھ غمخار، یہِ کیُتھ اُمتُک غمخار چھُ حصس آمُت؟ اور ییٚمِس نبیَس یہِ مقام، سُہ نبی ییٚلہِ وٕچھو، سُہ نبی کیٛاہ منٛگان رۄبَس دِنَس؟ سُہ نہٕ کِہیٖنۍ منٛگان، سُہ منٛگان یی، اللہم اغفر لامتی، اللہم اغفر لامتی۔ خدایا، میٲنِس اُمتس کر مغفرت، میٲنِس اُمتس کر معاف، سۄ چھِ گۄناہگارن ہٕنٛز جماعت۔ حتیٰ کہِ ییٚمہِ ساتن بظٲہِر دُنیا ترٛاونُک وقت چھُ واتان، اَمہِ ساتن تہِ ملک الموتس، أمِس عزرائیل علیہ السلامس حُکم کران رسول اللہ، فرماوان چھُس، اے عزرائیل، یوٗتاہ ژےٚ زور چھی، یوٗتاہ ژےٚ کمال چھی، یوٗتاہ ژےٚ سختی چھے، ژےٚ منٛز سختی چھےٚ، سٲرٕے سختی کر اَسہِ پٮ۪ٹھ، میٲنِس اُمتس کٔرۍ زِ نہٕ کینٛہہ۔ سبحان اللہ، سبحان اللہ۔ تاکہِ عزرائیل علیہ السلام آیو نہٕ سختی، سُہ ما یی ہا سختی ہٕنٛدِس صوٗرتس اندر نبی صٲبس نِش، سُہ آیو احسن سے احسن صوٗرتس اندر۔ مگر نبی پاکن فرمونس، کوٚرنس حُکم، ژےٚ یوٗتاہ زور چھی، ژےٚ یوٗتاہ طاقت چھی، سورُے طاقت آزماو مےٚ پٮ۪ٹھ۔ یُس ژٕ میٲنِس اُمتس وقتہٕ وقتہٕ آزماوکھ، ییٚلہِ تِمن ژٕ روح قبض کرکھ، مگر سورُے طاقت آزماو مےٚ پٮ۪ٹھ، مگر میٲنِس اُمتس گوٚژھ نہٕ موتہٕ وِزِ سختی آسٕنۍ۔ مگر اللہ اکبر کبیرا، مگر میانیو عزیزو، عزرائیل علیہ السلامن کوٚر عرض، میانہِ محبوب علیہ السلام، بہٕ حظ چھُسے یہِ وعدٕ دِوان، بہٕ نہ حظ کرٕ نہٕ چٲنِس اُمتس سختی کینٛہہ، مگر تِم گژھن تِم آسٕنۍ، تِم گژھن فرض نماز پتہٕ آیت الکرسی پرن وٲلۍ آسٕنۍ۔ مگر میانیو عزیزو، ییٚمۍ نہٕ وضوٗوٕے زانٛہہ کوٚر، فرض نماز پتہٕ پر آیت الکرسی سُے، یُس فرض نماز پرِ۔ چھا صحیح؟ مگر میانیو عزیزو، ییٚمۍ نہٕ فرض نمازٕے پٔر، ییٚمۍ نماز جوٲنی منٛز، ییٚمۍ نماز کٔر قضا، بُزرگی منٛز ییٚمۍ نماز کٔر قضا، خبر کتھ دۄہس پیاران، کتھ دۄہس؟ ژٕ چھُکھ وٕچھِتھ آمُت کہِ مےٚ کر چھُ مرُن؟ ژٕ چھُکھ پیاران تتھ ساتس کہِ مےٚ کر یی سُہ ساتھ تہٕ بہٕ کرٕ توبہٕ؟ نہ، ہر ساتہٕ روز انتظارس۔ موت چھُ انسانس شاہ رگو کھۄتہٕ زیادٕ نزدیٖک۔ أسۍ ییٚلہِ نماز پرن وٲلۍ بنو اور نماز پتہٕ ذکر کرن وٲلۍ بنو، وعدٕ چھُ دِوان عزرائیل علیہ السلام، میانہِ محبوب، تِتھ پٲٹھۍ حظ کرے تِمن اُمتین یِم فرض نماز پتہٕ آیت الکرسی پرن وٲلۍ بنن، ذکر کرن وٲلۍ آسن، تِمن کرے بہٕ تِتھ پٲٹھۍ روح قبض، یِتھ پٲٹھۍ اکھ بچہِ ماجہِ چھُ آسان دۄد چٮ۪وان اور دۄد چٮ۪وان چٮ۪وان چھُ تٔمِس نِندٕر پٮ۪وان، تٔمِس چھُنہٕ فِکرے تران کہِ سُہ کر چھُ یہِ ماجہِ ہُنٛد یہِ پِستان، ماجہِ ہٕنٛز یہِ چھٲتۍ، ماجہِ ہُنٛد یہِ دۄد کر چھُ تٔمِس ٲسہٕ منٛز یہِ بَب گژھان یَلہٕ، یہِ پِستان گژھان یَلہٕ، تہِ چھُنہٕ تٔمِس بَچَس تران فِکرِ۔ تِتھٲے پٲٹھۍ ترِ نہٕ تٔمِس اُمتیَس فِکرے، أمِس کَپٲرۍ کوٚڑ مےٚ یہِ روح قبض، مگر یہِ گژھِ آسُن آیت الکرسی پرن وول فرض نمازِ پتہٕ۔ مگر أسۍ ترٛٲو سۄ نماز، یۄس نماز نبی رحمت صلی اللہ علیہ وسلمو ٲخری پننِس اُمتس منٛز، ییٚلہِ ٲخری ایام ٲسۍ رسول اللہ صلی اللہ علیہ وسلمن بظٲہِر دُنیاہس اندر، امہِ ساتن پرنایہِ کینٛہہ نماز ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ اور ٲخری نماز یۄس ابو بکر صدیق پرناوان چھُ، امہِ ساتہٕ چھُ نبی صٲب تُلان پننِس حجرٕ مبارکس پردٕ تھوٚد، پننِس اُمتس کُن چھُ نظر، اکھ نظر دِوان پننِس اُمتس کُن۔ اتی چھُ دعا کران خدایس، شُکر کران، خدایا، بیٚیہِ روز گواہ اتھ کتھِ، بہٕ چھُسے شُکر کران، یُس پیغام ہٮ۪تھ بہٕ آس، مےٚ واتنوو سُہ خوب سے خوب پٲٹھۍ پننِس اُمتس تام۔ اور بہٕ چھُسے وٕنکیٚنس ترٛٲوٕے مےٚ پنٕنۍ اُمت نمازِ منٛز، مےٚ ترٛٲوٕے پنٕنۍ اُمت، بہٕ آوسے ژےٚ نِش، بہٕ چھُس ژےٚ نِش یِنہٕ وول، مگر چٲنۍ پنٕنۍ اُمت تہٕ چٲنۍ بندٕ ترٛٲیِم فرض نمازِ منٛز۔ مگر یۄس اُمت نبی صٲبن نمازِ منٛز ترٛایہِ، سۄ اُمت کوٚت گٔے؟ سۄ کتہِ؟ تِم جوان آز شراب خانن منٛز شراب چٮ۪وان، تِم کالہٕ چٮ۪وان شراب، تِم آسان صُبحس تام گنٛدٕ نالٮ۪ن منٛز پیٚمٕتۍ، صُبحس تام نہٕ پتہ آسان۔ گٔژھن نبی صٲبٕنۍ اُمتی گنٛدٕ نالٮ۪ن منٛز آسٕنۍ؟ یِمن اوس داغ، داغہِ غلٲمی۔ نبی صٲب پہچانہِ ہا یِمن پننٮ۪ن اُمتین، تِکیازِ یِمن آسہِ ڈٮ۪کس پٮ۪ٹھ داغ، یِمن آسہِ سجدن تہٕ رکوعن ہُنٛد، یِمن آسہِ سجدن ہُنٛد داغ۔ یِم ڈٮ۪کہٕ یِمو زٔمیٖنس پٮ۪ٹھ ترٛٲومٕتۍ آسن، یِم اعضا یِمن، نمازن منٛز، مطلب، یِم اعضا یِوان، ستھ اعضا یِم سجدس منٛز ٹچ گٔمٕتۍ آسن زٔمیٖنس سۭتۍ، تِم آسن قیامتُک دۄہ چمکان۔ اور یِم اعضا وضوَس منٛز تر گٔمٕتۍ آسن، تِم اعضا آسن قیامتُک دۄہ چمکان۔ مگر ییٚلہِ یِہوٚے اُمتی شراب چٮ۪تھ گنٛدٕ نالہِ منٛز پیوٚمُت آسہِ، یہِ آسہِ لُکن ہٕنٛدٮ۪ن لتن تل گوٚمُت، گوٚو أمۍ گِرو پنُن پان، ییٚمہِ حیثیت، یۄس حیثیت أمِس عطا ٲس آمٕژ کرنہٕ، یُس مقام، یۄس بُلندی أمِس رۄبن عطا کٔرمٕژ ٲس، أمۍ راوٕر سۄ بُلندی، أمۍ کوٚر ختم پنُن پان۔ مگر یوٗت کٔرِتھ چھُس رۄب دپان، اے میانہِ بد کردار بندٕ، اے میانہِ گۄناہ گار بندٕ، ژےٚ کٔرِتھ گۄناہ، ژےٚ توٚگُے نہٕ پہچانُن حق، ژےٚ توٚگُے نہٕ پہچانُن خۄدا تہٕ بیٚیہِ خۄداے سُنٛد رسوٗل۔ مگر آز چھے شبِ قدر، آز یی یتھ شبس اندر، آز اگر تگی نا معٲفی منٛگُن، اگر آز تگی نا منٛگُن، گِڑگِڑاوُن میٲنِس دربارس اندر، بہٕ کرے آز تہِ معاف۔ کیازِ وُنہِ گٔے نہٕ توبٕکۍ دروازٕ بنٛد کینٛہہ۔ وُنہِ درٛاو نہٕ مغرب کہِ طرفہٕ آفتاب کینٛہہ۔ وُنہِ چھُسے بہٕ مہربان۔ آز یہِ ترٛاو یہِ غفلتٕچ لیٚمب، ترٛاو یہِ غفلتٕچ نِندٕر، ترٛاو یہِ غفلتٕچ نِندٕر۔ آز یہِ یتھ دربارس اندر، آز کرے بہٕ معاف۔ تِکیازِ میانیو عزیزو، میانہِ جوان، یتھ جوٲنی پٮ۪ٹھ ژےٚ آز فخر تہٕ ناز چھُے نا، ژٕ چھُکھ دپان کہِ بہٕ چھُس طاقتہٕ وول، مگر قسم بہ خدا، اکہِ دۄہ گژھِ یہِ سورُے طاقت ختم۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یُس ییٚمِس یتھ جسمس پٮ۪ٹھ ناز چھُ نا، فرمووُکھ، ییٚلہِ قیامت واتہِ، قیامت واتہِ، یُس یہِ گۄناہ گار آسہِ، یُس بد کردار آسہِ، یُس جہنمُک سزاوار گوٚمُت آسہِ، فرمووُکھ، گۄڈٕنیُک سزا آسہِ أمِس یہِ، أمۍ سُنٛد جسم آسہِ یوٗتاہ بڑیومُت، أمِس آسہِ اَکہِ پھیٚکہِ پٮ۪ٹھ بیٚکِس پھیٚکِس تام ییٖژاہ مسافت بنیمٕژ، یَتھ ترٛٮ۪ن دۄہَن تہٕ ترٛٮ۪ن رٲژَن ہیٚکہِ اَکھ تیز گُر سوار دوٗرِتھ۔ یوٗتاہ آسہِ أمۍ سُنٛد سٹرکچر بڑیومُت، یُس جہنمُک سزاوار آسہِ۔ دوٚیِم، أمۍ سٕنٛز زبان، یہِ آسہِ ییٖژاہ زیٹھیمٕژ، یہِ آسہِ نہٕ ٲسَس منٛز ہٮ۪کان روٗزِتھ کِہیٖنۍ۔ یہِ آسہِ ییٖژاہ بٔڑ یہِ زبان، یہِ زٮ۪و آسہِ ییٖژاہ زیٹھیمٕژ، یہِ آسہِ نہٕ ٲسَس منٛز ہٮ۪کان سٔمِتھ۔ یہِ آسہِ اَمہِ پَتہٕ أمۍ پنٛنِس پانَس ؤجمٕژ یہِ زٮ۪و، زبان پَنٕنۍ۔ اَمہِ پَتہٕ تہِ آسہِ ہُریمٕژ۔ اَمہِ پَتہٕ آسہِ یہِ محشر کِس میدانَس اندر لَتہٕ مۄنجہِ گژھان۔ چھُ بیان کران جناب محمد رسول اللہ۔ یُتھ عذاب ییٚمِس آسہِ، اللہ تعالیٰ دِیِن نجات۔ جہنمُک عذاب چھُ وُنہِ پتھٕے، یہِ چھُ گۄڈٕنیتھ عذاب أمِس، یُس جہنمُک سزاوار آسہِ۔ نمبر 1، أمۍ سُنٛد جسم یوٗتاہ بڑیومُت، یہِ آسہِ نہٕ اَمہِ جسمُک وزن ہٮ۪کان پتہٕ تُلِتھ۔ یہِ آسہِ پیا پیوٚمُت، پتھر پیوٚمُت، پتھر پیوٚمُت۔ اَکہِ پھیٚکہِ پٮ۪ٹھ بیٚکِس پھیٚکِس تام مسافت ییٖژاہ، یَتھ اکھ تیز رفتار گُر سوار ترٛٮ۪ن دۄہن تہٕ ترٛٮ۪ن رٲژن ہیٚکہِ پٔکِتھ۔ خیال کٔرِو، مٲنۍ تو، اگر ییٚتٮ۪ن اکھ گُر سوار نیرِ، اَمہِ پتہٕ پکہِ ترٛٮ۪ن دۄہن تہٕ ترٛٮ۪ن رٲژن، رُکہِ نہٕ کِہیٖنۍ، کھیٚیہِ چیٚیہِ نہٕ کِہیٖنۍ، کِہیٖنۍ رُکہِ نہٕ۔ یہِ کوتاہ سفر ہیٚکہِ ترٛٮ۪ن دۄہن تہٕ ترٛٮ۪ن رٲژن منٛز کٔرِتھ؟ یوٗتاہ آسہِ أمِس گۄناہ گار جوان سُنٛد اَکہِ پھیٚکہِ پٮ۪ٹھ بیٚکِس پھیٚکِس تام دوٗرٮ۪ر۔ تۄہہِ چھو کتھ فِکرِ تران؟ اور زبان آسہِ ییٖژاہ زیٖٹھ، أمۍ آسہِ زبان پننِس پانس ؤجمٕژ، یہِ زٮ۪و آسن ؤجمٕژ پننِس پانس، بیٚیہِ تہِ آسہِ ہُریمٕژ، بیٚیہِ تہِ آسہِ ہُریمٕژ، یہِ آسہِ پتھر، اتھ آسن یہِ محشر کِس میدانس منٛز لُکھ لتہٕ مۄنجہِ کران۔ کٔژ عذاب گٔے؟ زٕ عذاب۔ ترٛیٚیِم عذاب فرمووُکھ، یِم وُٹھ، یِم وُٹھ تہِ آسن سٮ۪ٹھاہ بڑیمٕتۍ، واریاہ بٔڑۍ آسن یِم وُٹھ تہِ۔ اتھ تہِ چھِ اَمہِ آیہِ فرماوان، یتھ تیز رفتار گُر ترٛٮ۪ن دۄہن ترٛٮ۪ن رٲژن پکہِ، یہِ تہِ آسن یِم وُٹھ زیٖٹھۍ، کھجر آسہِ یِمن وُٹھن یوٗتاہ۔ اور بیٛاکھ عذاب، ژوٗرِم عذاب، یۄس ترٛیٚیِم عذاب، ژوٗرِم عذاب یہِ، اکھ وُٹھ آسہِ ہیوٚر، بیٛاکھ وُٹھ آسہِ بۄن، اور اتھ منٛز آسہِ یوٗتاہ دوٗرٮ۪ر، یتھ اکھ تیز رفتار گُر سوار ترٛٮ۪ن دۄہن تہٕ ترٛٮ۪ن رٲژن پکہِ، ییٖژاہ مسافت، کۭژاہ مسافت کڑِ سُہ، کۭتیاہ کِلوٗمیٖٹر کڑِ، یوٗتاہ دوٗرٮ۪ر آسہِ اکہِ وُٹھٕ پٮ۪ٹھ بیٚکِس وُٹھس تام۔ مٲنۍ تو، اکھ وُٹھ آسہِ، اتھ آسہِ گنٛڈ کٔرِتھ أہنٛدٮ۪ن کھۄرنیٹھن سۭتۍ، بیٚیِس وُٹھس آسہِ گنٛڈ کٔرِتھ أہنٛزِ تالہِ سۭتۍ، یَلَے آسہِ۔ اور یُس شراب خوری، ییٚمۍ شراب خوری دُنیاہَس منٛز کٔرمٕژ آسہِ، ییٚمۍ شراب خوری دُنیاہَس منٛز کٔرمٕژ آسہِ، فرمووُکھ، أمِس آسہِ عذاب، أمِس آسہِ اَمے ٲسہٕ کِنۍ یُس یَلَے ٲس آسہِ، اَپٲرۍ آسہِ رَس پاک، جسمہٕ منٛز نیران، یہِ آسہِ چالوٗ کنٹِنیوٗ۔ حتیٰ کینٛژن رِوایتن منٛز آمُت، ییٚلہِ أمِس یہِ پاپ رس آسہِ، پاکھ آسہِ اَمہِ ٲسہٕ کِنۍ نیران، یہِ دِیہِ کرٛٮ۪کھ، أمِس لگہِ ترٛیش۔ دَپہِ، "خدایا، مےٚ دِ تہٕ ترٛیش۔" اَمہِ پتہٕ یِن فرشتہٕ أمِس دِنۍ ترٛیش، مگر ترٛیش کیٛاہ دِنس؟ ترٛیش دِنس یِم زانیہ خاتوٗنہٕ دُنیاہس منٛز یِمو بدکردٲری کٔرمٕژ آسہِ، تِہنٛدیو شرم گاہو کِنۍ آسہِ رس وسان۔ سُے آسہِ جہنمس منٛز گرٛٮ۪کناونہٕ آمُت، سُے یِیہِ یِمن اَمہِ ٲسہٕ کِنۍ ترٛاونہٕ، ییٚمہِ سۭتۍ تِم بالکل بستہٕ وسہِ، مگر مرن نہٕ کینٛہہ، مرن نہٕ کینٛہہ۔ یِم دپان شور گژھِ مرٕنۍ، تاکہِ یہِ عذاب گژھِ ہا ختم، مگر چوٗنٛکہِ تَمہِ پتہٕ مرِ نہٕ، تَمہِ پتہٕ مرِ نہٕ کٕہٕنۍ، سٲری روزن زِندٕ۔ یِم جنتس منٛز آسن، تِہنٛز زندگی تہِ آسہِ ابداً ابدا۔ یِم جہنمس منٛز یِمن پٮ۪ٹھ عذاب آسہِ، تِم تہِ آسن ابداً ابدا، مرِ نہٕ تتہِ۔ میانیو عزیزو، خیال کٔرِو کہِ اگر نہٕ اَسہِ پننہِ زندگی اندر توبہٕ کوٚر، اگر أسۍ یِمے گۄناہ ہٮ۪تھ گٔے، أسۍ گژھو تمہِ جہنمٕکۍ سزاوار، اللہ تعالیٰ دِیِن تمہِ نِش نجات۔ یُس جہنم، فرمو رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، یُس جہنم 1000 ؤریس آو تاونہٕ، 1000 ؤریس آو تاونہٕ، امہِ پتہٕ گوٚو سُہ وۄزُل۔ تمہِ پتہٕ آو 1000 ؤریس تاونہٕ، گوٚو سفید۔ تمہِ پتہٕ آو بیٚیہِ تہِ 1000 ؤریس تاونہٕ، تمہِ پتہٕ گوٚو سُہ سیاہ۔ فرموکھ، وُنیُک تام چھُ سُہ سیاہ سُہ جہنم۔ یُس جہنمس منٛز واتن نا، یِم ہٮ۪کن نہٕ تتہِ اکھ أکِس پہچٲنِتھ۔ سیاہ چھُ تیوٗتاہ سُہ جہنم، تتہِ پیٚیہِ نہٕ اکھ أکِس ہٮ۪کن نہٕ پہچٲنِتھ تتہِ، تیوٗتاہ چھُ سیاہ سُہ جہنم۔ اللہ تعالیٰ دِیِن تَمہِ نِش نجات۔ خدایا، اَمہِ جہنم نِش نجات۔ خدایا، یہِ جماعت کردن آزاد در نارِ جہنم۔ یا اللہ، یہِ جماعت کردن آزاد در نارِ جہنم۔ یا اللہ، اَسہِ پٮ۪ٹھ تھاوتن رٲضی جناب محمد رسول اللہ۔ یا اللہ، جہنم کہِ منظر نِش نجات، جہنم کہِ عذاب نِش نجات۔ یا اللہ، جہنم کہِ عذاب نِش نجات۔ تہٕ یا اللہ، أسۍ چھِ منٛگان، أسۍ چھِ بٔڑۍ گۄنہگار، أسۍ چھِ عٲبدار، أسۍ چھِ بدکردار۔ سۄ چھَنہٕ کانٛہہ جاے ییٚتٮ۪ن نہٕ أسۍ گۄناہ کٔرمٕتۍ چھِ، سۄ چھَنہٕ کانٛہہ مقام ییٚتٮ۪ن نہٕ أسۍ گۄناہ کٔرمٕتۍ چھِ۔ اَسہِ چھِ زٔمیٖن بٔرمٕژ گۄناہو سۭتۍ، اَسہِ چھِ زٔمیٖن کٔرمٕژ خراب پننیو بد عملو سۭتۍ۔ مگر خدایا، ژٕ چھُکھ غفور رحیٖم۔ از کر تہٕ سٲنۍ خطا معاف، از کر تہٕ سانٮ۪ن عطرٮ۪ن درگُزر، از کر تہٕ سانٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، أسۍ چھِ منٛگان، از أنۍ مےٚ یہِ شبِ قدر وسیلہٕ، از أنۍ مےٚ یہِ شبِ قدر وسیلہٕ، از کر تہٕ سانٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، از کر تہٕ سانٮ۪ن أنٛدرِمٮ۪ن نیٚبرِمٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، از کر سانٮ۪ن أنٛدرِمٮ۪ن نیٚبرِمٮ۪ن حالن پٮ۪ٹھ رحم۔ استغفر اللہ، استغفر اللہ، استغفر اللہ۔ تَلہٕ حظ برٛونٛہہ پٔکِو سٲری۔ 3 بجے کرو اختتام، خٲلی اوٚڑ گھنٹہٕ چھُ، یتھ أڑِس گھنٹس منٛز کرو آہ و زٲری، اللہ تعالیٰ ہس منٛگو توبہٕ، اللہ تعالیٰ ہس کرو زارٕ پار، دٮ۪و اللہ تعالیٰ بوزِ اَسہِ نبی صٲبنہِ وسیلہٕ، از کر سٲنۍ خطا معاف۔ اور یُس یہِ ماہِ رمضان گُزریو، اللہ تعالیٰ بوزِ، یہِ ماہِ رمضان روزِ اَسہِ پٮ۪ٹھ رٲضۍ، اور اَسہِ پٮ۪ٹھ روزِ رٲضۍ محمد رسول اللہ۔ اور یِہوٚے چھِ ضمانت، ییٚلہِ اَسہِ پٮ۪ٹھ ماہِ رمضان رٲضۍ گژھِ، خۄدا رٲضۍ گژھِ، نبی رٲضۍ گژھِ، بس یِہوٚے چھِ سانہِ کامیٲبی ہٕنٛز ضمانت۔ میانیو عزیزو، سٲری یِیِو نزدیٖک نزدیٖک، یِم نٮ۪بر کُن چھِ تِمن چھُس بہٕ گُزٲرِش کران، سٲری اژن مسجد پاکس اندر۔ ٲخری یُس یہِ اوٚڑ گھنٹہٕ چھُ، یتھ منٛز کرو ذکر و اذکار، درود و سلام، آہ و زٲری اور توبہٕ پرو اللہ تعالیٰ سٕنٛز بارگاہہِ اندر، اور اللہ تعالیٰ بوزِ انشاءاللہ سون توبہٕ پرُن تھایہِ قبوٗل۔ از کر سٲنِس نارس گُلزار۔ استغفر اللہ، استغفر اللہ، استغفر اللہ۔ مگر سٲری پرن برِ برِ، سٲری پرن برِ برِ۔ استغفر اللہ، استغفر اللہ، استغفر الله تعالى ربي من كل ذنب أذنبته عمدا أو خطأ أو سرا أو قولا أو جهرا أو فعلا أو علانية، وأتوب إليك من الذنب الذي لا أعلم إنك أنت علام الغيوب. وستار العيوب وغفار الذنوب وكشاف الكروب، ولا حول ولا قوة إلا بالله العلي۔ خداوندا، خداوند، خداوند، خدا، خداوند، بعزت حضرت ذوالجلال، تو بازگشتیم، توبه کردیم از هر بدی و سهو و خطا، غفلت، بیکاری که گذشته باشد از زمان مکلف تا این دم، دانسته و یا نادانسته، از همه بازگشتیم، توبه کردیم، توبه نصوح کردیم. یا ایها الذین، توبة نصوحا، بیزار گشته، پشیمان شده، رسوا شده، از کفر کافران سر نو مسلمانی قبول کردیم، به صدق دل می‌خوانیم اشهد ان لا، لا شريك له ونشهد أن محمدا عبده. خداوندا، خدا، بلند آواز منٛز، خداوندا، بعزت حضرت ذوالجلال، توبه کردیم از هر بدی۔ تَلہٕ تُہۍ پٔکِو برٛونٛہہ برٛونٛہہ سٲری، ؤلِو یوٚتَن، پٔکِو۔ پٔکِو سٲری برٛونٛہہ برٛونٛہہ۔ ٲخری منٹ کینٛہہ چھِ، اَتھ منٛز بیٚہمو نہٕ أسۍ غفلتَس اندر کینٛہہ۔ تَلہٕ حظ پٔکِو سٲری برٛونٛہہ برٛونٛہہ، ؤلِو تُہۍ یور، پٔکِو یوٚتَن۔ ییٚتہِ پٮ۪ٹھ گٔژھِو برابر۔ ییٚتہِ پٮ۪ٹھ ختمِ شریٖفَس اندر چھِ آسان أسۍ اَمی آیہِ بیٚہمو۔ ؤلِو، پَکھ سٲری ؤلِو۔ شاباش، پٔکِو، پٔکِو۔ پٔکِو حظ تُہۍ۔ پٔکِو حظ۔ آواز گژھِ سارنٕے ہٕنٛز رلٕنۍ، اَکٕے آواز گژھِ بنٕنۍ۔ خداوندا، خداوند، بعزت حضرت ذوالجلال، تو بازگشته، توبه کردیم از هر بدی، سهو خطا، غفلتاً، بیکاری گذشته باشد از زمان مکلف تا این دم، دانسته و یا نادان، از همه بازگشته، توبه کردیم، توبه نصوحا کردیم. یا ایها الذین، توبة نصوحا، بیزار گشته، پشیمان شده، رسوا شده، از کفر کافران سر نو مسلمانی قبول کرده، به صدق دل می‌خوانیم اشهد ان لا ونشهد أن. کٔرۍ مےٚ گۄناہَن عظیٖم، کٔرۍ مےٚ گۄناہَن عظیٖم۔ استغفر الله العظيم، استغفر الله العظيم۔ ژٕے چھُکھ غفور رحیم، ژٕے چھُکھ غفور رحیم۔ استغفر الله العظيم، استغفر الله العظيم، استغفر الله العظيم۔ راتس دۄہس اعمال۔ سٲری تھٲیِو پننٮ۪ن پننٮ۪ن پانن کُن نظر، پننٮ۪ن گۄناہن پٮ۪ٹھ تھٲیِو سٲری نظر۔ دَپان، راتس دۄہس، راتس دۄہس کٔرمٕتۍ مےٚ چھِم بے، کٔرمٕتۍ مےٚ چھِم بے کِبر و ریا، بخل و حسد، کِبر و حسد، استغفر اللہ العظیم، استغفر اللہ العظیم، استغفر۔ پانو کاوو خٲمی کٔرٕم، پانو عمرِ گِرامی راورم، عمرِ ہٮ۪تھ سوداہس بٲزی تر، ہٮ۪تھ سوداہس بٲزی تر۔ استغفر اللہ، استغفر اللہ، استغفر اللہ۔ دوٚپُس ہا پانہٕ گۄنہٕ ولنہٕ آ، ہا پانہٕ گۄنہٕ، ہا پانہٕ گۄنہٕ، ہا پانہٕ گۄنہٕ۔ بُلند آواز منٛز، ہا پانہٕ گۄنہٕ، ہا پانہٕ گۄنہٕ، ہا پانہٕ گۄنہٕ۔ موے روے گوم سیاہ، موے وۄنۍ چھتیو، موے روے گوم سیاہ، موے وۄنۍ چھتیوم، روے گوم سیاہ، موے وۄنۍ چھتیوم۔ کر توبہٕ منظور اے کریم۔ کر توبہٕ منظور اے کریم۔ استغفر اللہ۔ کر توبہٕ منظور اے کریم۔ استغفر اللہ۔ استغفر اللہ۔ اَمہِ نفسہٕ کی زالن، اَمہِ نفسہٕ کی زالن، دیٖنَے بے ایٖمانَے ڈولوس، دیٖنَے۔ اتھ قسمتس کُن بہٕ ژوٚلُس۔ اتھ قسمتس کُن بہٕ ژوٚلُس۔ استغفر، استغفر اللہ العظیم۔ استغفر، استغفر اللہ، استغفر اللہ۔ از درد غم چھُس گوٚلمُت، از درد غم چھُس۔ اتھ تُلِو سٲری تھوٚد، دوٚپُس، یا اللہ، یا اللہ، یا اللہ، یا اللہ، یا اللہ۔ از درد غم چھُس گوٚلمُت، از درد غم۔ آسَے بہٕ ژےٚ کُن ژوٚلمُت، آسَے بہٕ ژےٚ کُن۔ چھُم خاک رویس مولمُت، چھُم خاک رویس۔ استغفر اللہ، استغفر اللہ، استغفر اللہ، استغفر اللہ۔ انہِ مے شفیع سٲری نبی، انہِ مے شفیع۔ وۄنۍ مے شفیع خاصے عربی، خاصے، خاصا رسول، بخشُم گۄناہ یِم چھِم گٔمٕتۍ۔ یا اللہ، یا اللہ، یا اللہ، یا اللہ، یا اللہ، بخشُم گۄناہ یِم چھِم گٔمٕتۍ۔ بخشُم گۄناہ۔ استغفر اللہ، استغفر اللہ، استغفر اللہ۔ أنۍ مے وسیلہ دستگیر، أنۍ مے وسیلہ دستگیر، أنۍ مے وسیلہ دستگیر، أنۍ مے وسیلہ دستگیر۔ نُند رشتہٕ بیٚیہِ، نُند رشتہٕ بیٚیہِ، بیٚیہِ خواجہ روشن ضمیٖر، بیٚیہِ خواجہ روشن ضمیٖر۔ استغفر اللہ، استغفر اللہ، استغفر اللہ، استغفر اللہ۔ اتھ تُلِو تھوٚد آواز، استغفر اللہ العظیم، استغفر اللہ العظیم، استغفر اللہ العظیم۔ تِہُنٛدُے ژٕ کرتم پاس، تِہُنٛدُے ژٕ کرتم پاس، تِہُنٛدُے ژٕ کرتم پاس۔ ملموٗت چھُ رویہِ ساس، ملموٗت چھُ رویہِ ساس۔ گۄنہن ہُنٛدُے مل، گۄنہن ہُنٛدُے مل، از گۄنہن ہُنٛدُے مل کاس مےٚ۔ استغفر اللہ العظیم، استغفر اللہ العظیم، استغفر اللہ العظیم۔ تِہُنٛدُے ژٕ کرتم پاس مےٚ، یا اللہ، تِہُنٛدُے ژٕ کرتم پاس مےٚ۔ ملموٗت چھُ رویہِ گۄنہن ہُنٛدُے مل۔ استغفر اللہ العظیم، استغفر اللہ العظیم، استغفر اللہ العظیم، استغفر اللہ العظیم۔ یا اللہ، یہِ کینٛژھا اَسہِ أتھۍ پٮ۪ٹھ پوٚرُے تہِ کر قبوٗل۔ یا اللہ، یہِ کینٛژھا اَسہِ موٚنگُے تہِ کر قبوٗل۔ یا رب، منٛگُن تھاوُم قبوٗل۔ یا رب، یا رب، منٛگُن، یا رب، منٛگُن۔ رٲضی مےٚ تھاو محمد رسول، رٲضی اَسہِ تھاو محمد رسول، رٲضی اَسہِ تھاو۔ کر توبہٕ منظوٗر، کر توبہٕ منظوٗر، کر حض توبہٕ، کر حض توبہٕ منظوٗر۔ استغفر اللہ، استغفر اللہ، استغفر اللہ، استغفر اللہ۔ اللہ، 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 کر توبہٕ منظوٗر۔ استغفر اللہ، استغفر اللہ، استغفر اللہ، استغفر اللہ۔ کیٛاہ میون جانان سبحان، کیٛاہ میون جانان، کیٛاہ میون جانان، وندہس بہ زُو جان سبحان، وندہس بہ زُو جان، وندہس بہ زُو جان، وندہس بہ زُو جان۔ کیٛاہ میون جانان سبحان اللہ، اللہ سبحان اللہ، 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 سبحان اللہ، سبحان۔ دوٚپُس، تس نیک بختس تختس تہٕ، تس نیک بخت تختس تہٕ رختس، تس نیک، تس نیک بختس وٲصِف چھُ رحمان سبحان، وٲصِف چھُ سبحان اللہ، سبحان، سبحان اللہ۔ کیٛاہ میون جانان، وندہس بہ زُو جان، وندہس بہ زُو جان، وندہس بہ زُو جان، وندہس بہ۔ سبحان اللہ، سبحان، سبحان اللہ، سبحان اللہ۔ یا اللہ، از سون منگُن قبول۔ از کر سون منگُن قبول۔ از یس یہِ حاجت تس کر روا۔ سانٮ۪ن گۄنہن عفو۔ سانٮ۪ن گۄنہن عفو۔ غم زدن آو غم کھا، عاشقا وتھ حالا۔ غم زدن۔ عاشقا وتھ حالا۔ از ہا آو نبی تاج، از ہا آو نبی، از ہا آو نبی، از ہا آو نبی، وُنہِ ہا آو نبی۔ عاشقو وتھ حالم، عاشقو وتھ حال۔ شان بوٚڑ سُہ کانٛہہ آمنون خان، شان بوٚڑ سُہ شان وول آمنون۔ سروران ہُنٛد سُہ سر عاشقو، سروران ہُنٛد سُہ سر عاشق۔ از ہا آو نبی عاشق۔ دَپُس، یُد حظ آسہِ چٲنۍ مرضی، تیٚلہِ وٕچھِو حظ سٲنۍ۔ یُد حظ آسہِ چٲنۍ مرضی، تیٚلہِ وٕچھِو حظ سٲنۍ۔ یُد حظ آسہِ چٲنۍ۔ غم زدہ بہٕ چھُس داغدار۔ غم زدہ بہٕ چھُس داغدار۔ از ہا آو نبی۔ عاشقو۔ دَپُس، یُد کٔرِو اکھ عنایت مرضن بنہِ شفا۔ یُتھ کٔرِو اکھ۔ سٲری تھاوان پنٕنۍ پنٕنۍ دٲدۍ برونٛہہ کنہِ تہِ آلو دِن رسول کریٖمس۔ دوٚپُس، یا رسول اللہ، دوٚپُس، یا رسول اللہ، یُتھ کٔرِو اکھ عنایت مرضن بنہِ شفا۔ یُتھ کٔرِو اکھ عنایت۔ بہٕ شوٗبوُن، ژٕ چھُکھ شوٗبہِ دار عاشقو۔ شوٗبوُن، ژٕ حظ چھُکھ شوٗبہِ دار۔ از ہا آو نبی، وُنہِ ہا آو نبی، وُنہِ ہا آو نبی۔ انشاءاللہ از ہا آو نبی۔ عاشقو، عاشقو، وۄتھ حظ۔ دَپُس، خستہٕ دِل بہ پریشان حال، دامنس تل ووتُم مےٚ نال، یا رسول اللہ۔ دَپُس، خستہٕ دِل بہ پریشان حال، دامنس تل مےٚ ووت نال۔ خستہٕ دِل بہ پریشان حال، دامنس تل مےٚ۔ ٲخٕر بچان چھُس داغ۔ ٲخٕر بہٕ چھُس چون، ٲخٕر بہٕ چھُس۔ یا رسول اللہ، یا رسول اللہ، ٲخٕر بہٕ چھُس چون، ٲخٕر بہٕ چھُس عاشقو دار، عاشقو وۄتھ حال۔ دوٚپُس، اَسہِ حظ چھے انتظاری، أنِو از تشریف یپٲری۔ اَسہِ حظ چھے انتظاری، أنِو از تشریف، أنِو از تشریف یپٲری۔ أنِو تشریف۔ دِل مےٚ گوٚمُت بے قرار عاشقو، دِل مےٚ گوٚمُت بے قرار عاشقو، عاشقو۔ از ہا آو نبی، عاشقو وۄتھ علم، یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ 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 علیک۔ مدنی مدن وارث مارث۔ مدنی مدن تس ابتہی نگارس بہٕ پانہٕ برتل، یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ علیک۔ تس ہاشمی چھُ کرٛونُے زیبا تُنُنٛد بونُے، تس ہاشمی چھُ